شہِ لولاک چھُ۔ عالی مقام اے نازنین، بس شہِ لولاک چھُ۔ عالی مقام اے نازنین، گژھِ کران شمس و قمر ہر صبح و شام، اے نازنین، گژھِ کران شمس و قمر ہر صبح و شام، اے نازنین۔ تابان روشن با وقار، تارک چھِ دیٖنٕکۍ ژور یار۔ تابان تہٕ روشن با وقار، تابان تہٕ روشن با وقار، تارک چھِ دیٖنٕکۍ ژور یار۔ منٛز تارکن شوٗبان ژٕ چھُکھ ماہِ تمام، اے نازنین۔ یِمن منٛز تارکن شوٗبان ژٕ چھُکھ ماہِ تمام، اے نازنین، گژھِ کران شمس و قمر۔ یا مت ژےٚ ترٛٲوٕتھ اکھ نظر، دردس تہِ گویا یہ حجر۔ یا مت ژےٚ ترٛٲوٕتھ اکھ نظر، یا مت ژےٚ ترٛٲوٕتھ اکھ نظر، دردس تہِ گویا یہ حجر۔ وٕچھ کٲفرو شق القمر، گٔے لاجواب، اے نازنین، گژھِ کران شمس و قمر ہر صبح و شام، اے نازنین، بس شہِ لولاک چھُ۔ عالی مقام اے نازنین۔ اللہ تعالیٰ تھٲیِن پرگاہ وار۔ اردو میں کروں گا، اردو۔ بسم الله الرحمن الرحيم. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وأزواجه وذرياته وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فقد قال الله تبارك وتعالى في كتابه العظيم: من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. محترم بزرگو اور دوستو، دُنیاہَس منٛز چھِ بے شمار انسان، بے شمار چیٖز تِم یِم أسۍ وٕچھان چھِ اور پتہٕ چھِ تسلیٖم کران، یہِ چیٖز چھُ۔ اور بے شمار چیٖز چھِ تِم یِم نظرِ چھِنہٕ یِوان، انسان چھُنہٕ ہٮ۪کان تِمن وٕچھِتھ، مگر تَمہِ باوجوٗد چھُ سُہ تسلیٖم کٔرِتھ کہِ فلٲنی چیٖز چھُ۔ دنیا میں کچھ چیزیں نظر آتی ہیں، پھر انسان ان کو مانتا ہے، اور دنیا میں کچھ چیزیں نظر نہیں آتی ہیں، پھر بھی انسان ان کو مانتا ہے۔ قرآن کریمس منٛز تہِ چھُ اللہ تعالیٰ بیان فرماوان، "فلا اقسم بما تبصرون وما لا تبصرون"۔ بہٕ چھُس قسم کھٮ۪وان تِمن چیٖزن ہُنٛد یِم تۄہہِ اَتھِ چھِو یِوان، یِم تُہۍ وٕچھِتھ چھِو ہٮ۪کان، اور تِمن تمام چیٖزن ہُنٛد یِم تۄہہِ اَتھی چھِو نہٕ یِوان، جن کو تم دیکھ نہیں سکتے۔ اور مطلب گوٚو، دُنیاہَس منٛز چھِ بے شمار چیٖز تِم جن کو ہم دیکھ نہیں سکتے۔ یِم چیٖز انسان چھُنہٕ ہٮ۪کان وٕچھِتھ، تِم چیٖز تسلیٖم کرنہٕ خٲطرٕ چھُ اصوٗل کہِ ییٚلہِ علامات برونٛٹھ کَن یِن، اَدٕ چھُ انسان تسلیٖم کران، اور علامات نہیں ہوں گی تو انسان چھُنہٕ تسلیٖم کران۔ مثلاً، انسان سُنٛد روح چھُنہٕ زٕہٕنۍ کٲنٛسہِ انسانن وٕچھمُت، مُمکِن تہِ چھُنہٕ دُنیاہَس منٛز۔ مگر أسۍ چھِ انسان سٕنٛز علامتہٕ وٕچھِتھ یہِ سمجھان کہِ أمِس چھُ وٕنہِ روح۔ ییٚلہِ یہِ کَتھ آسہِ کران، ییٚلہِ یہِ کَتھِ جواب آسہِ دِوان، أمۍ سٕنٛز أچھ تہِ چھِ کٲم کران، أمۍ سُنٛد دٮ۪ماغ تہِ چھِ کٲم کران، أمۍ سٕنٛدۍ اَتھٕ کھۄر تہِ چھِ کٲم کران، گویا چھِ علامت کہِ روح موجود ہے۔ انسان سٕنٛز عقل چھَنہٕ کٲنٛسہِ تہِ وٕچھمٕژ، مگر ظٲہری علامت وٕچھِتھ چھِ أسۍ سمجھان کہِ یہِ چھُ انسان عقل مند، یہِ چھُنہٕ پاگل، یہِ چھُ کَتھ تہِ ٹھیٖک کران، یہِ چھُ پکان تہِ ٹھیٖک پٲٹھۍ، یہِ چھُ کَتھِ جواب تہِ دِوان۔ گویا یُس باشعوٗر انسان یُس آسان چھُ، تِم تمام علامتہٕ چھِ أمِس انسانس منٛز موجوٗد، أسۍ چھِ سمجھان یہِ چھُ باشعوٗر۔ اور خدا نخواستہ، خدا نخواستہ اگر کانٛہہ انسان تِم حرکات کران چھُ، یِم باشعوٗر انسان چھُنہٕ کران، أسۍ چھِ کھٹ وَنان تِمن، ہے، أمِس چھُنہٕ دِمٲغی حالت، دِمٲغی حالت چھَنہٕ أمۍ سٕنٛز ٹھیٖک، یہِ ما پیٚیہِ پاگل خان نیُن۔ دُنیاہَس منٛز چھِ بے شمار چیٖز تِم یِم انسان وٕچھان چھُ، پتہٕ چھُ تسلیٖم کران۔ اور بے شمار چیٖز چھِ تِم یِم انسان چھُنہٕ ہٮ۪کان وٕچھِتھ، پر تَمہِ باوجوٗد چھُ سُہ تسلیٖم کران علامات وٕچھِتھ۔ یِم بے شمار چیٖز انسان وٕچھنہٕ ورٲیی تسلیٖم کران چھُ، تتہِ چھُنہٕ انسانس یہِ سوال گژھان پٲدٕ، أسۍ کیازِ مانو، اسہِ وٕچھُے نہٕ یہِ چیٖز۔ لیکن یہِ چھِ گُمرٲہی ہٕنٛز اکھ عجیٖب قٕسم۔ انسان چھُ کھٹ کٔرِتھ ونان، ییٚلہِ نہٕ خۄدایَس وٕچھِو تہٕ أسۍ کیازِ مانون؟ یہِ چھِ گُمرٲہی ہٕنٛز عجیٖب قٕسم کہِ انسان چھُ ونان، جب ہم نے خدا دیکھا ہی نہیں تو ہم کیوں مانیں گے؟ یہِ چھُ ہر زمانس منٛز ووٚنمُت، از تہِ چھُ۔ پٔتمہِ ہفتہٕ سمکھیو مےٚ ییٚتہِ سرینگرس منٛز لڑکہٕ، 3 گھنٹن کوٚر تٔمۍ یِہوٚے بحث، أسۍ کیازِ مانون خۄدا؟ لڑکہٕ کیٛاہ چھُ؟ TDC پران۔ بحث کیٛاہ کرے؟ ہٹ درمی۔ چونکہ خۄدا ماننہٕ پتہٕ چھِ مجبوٗری، پتہٕ چھِ احکام مانٕنۍ، پتہٕ چھِ پابندی انسانس لگان۔ اور سُہ پابندی چھُنہٕ اِنسان قبوٗل کرنہٕ خٲطرٕ تیار، لہذا أسۍ کیٛازِ مانون خۄدا؟ اَسہِ ہے وُچھمُت چھُ۔ تمام انبیاء کرامو کرنو خدا تعالیٰ سُنٛد تعارف۔ اور اخیر جناب رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ خدا تعالیٰ سُنٛد تعارف کرنو، صحابہ صٲبو کوٚر نہٕ یہِ سوال، یا رسول اللہ، خدا ہٲیِو نہٕ اَسہِ، پتہٕ کرو أسۍ تسلیم۔ البتہ صحابہ صٲبو چھُ یہِ سوال کوٚرمُت کہ یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ خدا تعالیٰ وٕچھو نا أسۍ قیامتہٕ دۄہ؟ یہِ کوٚرُکھ نہٕ سوال کہ کیٛاہ دُنیاہَس منٛز کیٛازِ ہووُ نہٕ تۄہہِ خۄدا؟ البتہ یہِ کوٚرُکھ سوال کہ کیٛاہ قیامتہٕ دۄہ وٕچھو نا أسۍ پَنُن خۄدا؟ یہِ حدیث چھُ حدیثن تمام کتابن منٛز، بخاری شریفس منٛز چھُ پانٛژن ستن جاین یہِ اکھ حدیث، پانٛژن ستن جاین۔ یُس امام بخاری کتاب لیکھان چھُ، تتھ منٛز چھُ اکھ خوٗبی چھِ تتھ منٛز یہِ تہِ، کہِ سُہ چھُ بعضے اکھ اکھ حدیث دۄن دۄن ژورن ژورن جاین، حتیٰ کہِ بعضے چھُ یہِ تہِ مُمکِن کہِ اکھ حدیث لیکھِ سُہ 10 جاین۔ تتھ چھِ آسان وجہ کینٛہہ۔ سُہ چھُنہٕ عوامس سمجھاونُک مسلہٕ کہِ یہِ اکھ حدیث کیٛازِ لیوٚکھ تِم 10 جاین۔ آسان چھُ۔ یِتھے کٔنۍ چھُ یہِ حدیث ژورن پانٛژن جاین چھُ مےٚ ذہنس منٛز، علاوٕ تہِ ما ہیٚکہِ آسہِ۔ کیٛاہ صحابہ صٲبو کوٚر سوال، "هل نرى ربنا؟" یا رسول اللہ، کیٛاہ أسۍ وٕچھو نا پنُن خۄدا قیامتہٕ دۄہ؟ "هل نرى ربنا؟" یا رسول اللہ، کیا ہم اپنے اللہ کو قیامت کے دن دیکھ سکیں گے؟ صحابہ صٲبو کوٚر نا یہِ سوال، یا رسول اللہ، دُنیاہَس منٛز کیٛازِ ہووُ نہٕ اَسہِ تۄہہِ خۄدا، کیٛازِ ہووُ نہٕ؟ أسۍ مانوہون وٕچھِتھ۔ گویا تِم ٲسۍ یہِ زٲنِتھ کہِ دُنیاہَس منٛز چھُنہٕ مُمکِنٕے نہ کہِ أسۍ وٕچھون پَنُن خۄدا۔ دُنیاہُک سسٹم چھُ یہِ کہِ یہاں خدا کو دیکھ کر نہیں ماننا ہے، یہاں خدا کو نبیوں کے کہنے پر ماننا ہے۔ بس یہ ہے فرق۔ اگر خۄدا وٕچھ پتہٕ مانون، سُہ بنیو نہٕ ایمان۔ اگر خۄدا مون نبی سٕنٛدِس وننس پٮ۪ٹھ، ادٕ بنہِ سُہ ایمان۔ فرق چھُ یُتُے۔ خدا کو مانا نبی کے کہنے پر، اس کا نام ہے ایمان۔ اللہ کو مانا آنکھوں سے دیکھ کر، تتھ چھِنہٕ ونان ایمان۔ یِہوٚے وجہ چھُ قیامتہٕ دۄہ آسان سٲری تسلیٖم کٔرِتھ خۄدا چھُ ییٚتہِ۔ سٲری آسان قیامتہٕ دۄہ تسلیٖم کٔرِتھ کہِ خۄدا چھُ۔ مگر ایمان تتھ یی نہٕ وننہٕ ایمان۔ ایمان نام ہے نظر نہ آنے والے، اس دنیا میں نظر نہ آنے والے اللہ کو ماننا نبی کے کہنے پر۔ تتھ چھُ ونان ایمان۔ یِہوٚے وجہ چھُ اگر کانٛہہ چیٖز اَسہِ تسلیٖم کوٚر، تِکیٛازِ سُہ دیُت ساینسن پرٛوٗو کٔرِتھ، تتھ ونو نہٕ دیٖن۔ مثلاً فرض کرو ساینسن دیُت پرٛوٗو کٔرِتھ، کیٛاہ پرٛوٗف دیُتُن؟ جناب، ختن حال کرنہٕ سۭتۍ حض چھُ یہِ فٲیدٕ۔ پتہٕ کوٚر اتھٕے بُنیادس پٮ۪ٹھ کینٛہہ کم تام انسانن ختن حال، سُہ یی نہٕ ماننہٕ سُنت۔ تم نے سائنس کے کہنے پر یہ عمل کیا ہے، نبی کے کہنے پر نہیں کیا۔ نبی کے کہنے پر جب کرو گے تب بنے گا دین۔ تم نے تو سائنس کے کہنے پر یہ عمل کیا ہے، اس لیے یہ دین نہیں ہے۔ یہِ چیٖز سمجھُن چھُ آز واریاہ سہل۔ یہِ چیٖز یُس بہٕ سمجھاونٕچ کوٗشِش چھُس بہٕ کران، یہِ چیٖز سمجھُن چھُ آز واریاہ سہل۔ کِتھ کٔنۍ؟ تۄہہِ آسِوٕ وٕچھمُت، بے شُمار لڑکہٕ چھِنہ آز ریش تھاوان۔ تَمِچ بُنیاد کیٛاہ چھِ؟ فیشن۔ تَتھ یِیا وَننہٕ سُنت؟ عمل چھُ سُے، بیس چھِ الگ۔ فرض کرو اکھ سُہ انسان یُس ایمان نِش محروم چھُ، أمِس کوٚرُن دنٛدن دود، یہِ چھُ ڈاکٹرس ونان، "بہٕ کیٛاہ کرٕ دنٛدن؟" تٔمۍ ووٚنُس، "اگر ژٕ برش کرکھ، ژٕ اگر پیسٹ کرکھ، ژےٚ کری زیادَے، ژٕ کر سا مسواک، بیٚیہِ کر فلٲنی مسواک۔" کٔشیٖرِ منٛز چھُ آسان ویٖر مسواک، تَمہِ سۭتۍ گژھکھ ژٕ ٹھیٖک۔ یُس ایمان نِش محروم انسان چھُ، أمۍ لوگ مسواک کرُن، أمِس آسیا یہِ مسواک کرنُک ثواب؟ کوئی ثواب نہیں۔ کیا اس نے دین کی وجہ سے نہیں کیا یہ عمل؟ کانٛہہ تہِ چیٖز کرنہٕ خٲطرٕ چھُ انسان سُنٛد انٹینشن، تصور، بہٕ کیٛازِ چھُس یہِ عمل کران؟ بہٕ چھُس کران یہِ عمل اس لیے کہِ مےٚ ہسا وُچھ پننیو أچھو۔ بہٕ چھُس یہِ چیٖز تسلیٖم کٔرِتھ، انسان ہٕنٛدۍ تجربات چھِ، ساروی انسانو ووٚن یہِ، اور بہٕ چھُس یہِ چیٖز تسلیٖم کٔرِتھ، کیٛازِ یہِ چھُ نبی صٲبو فرمومُت۔ تو نبی کے کہنے پر اللہ کو ماننا، نبی کے کہنے پر مرنے کے بعد کی زندگی کو ماننا، نبی کے کہنے پر نظر نہ آنے والی کسی بھی چیز کو ماننے کا نام ایمان ہے۔ لہذا صحابہ کرامو کوٚر نہٕ یہِ سوال، یا رسول اللہ، اَسہِ ہٲیتون خۄدا، اَدٕ کرو أسۍ تسلیٖم۔ نہ، تِم ٲسۍ زانان یہِ کہِ أسۍ ییٚلہِ مُطالبہٕ کرو، اَسہِ ہٲیِن خۄدا، پتہٕ روزِ نہٕ سُہ ایمان۔ اکھ۔ دوٚیِم، دُنیاہَس منٛز چھُنہٕ مُمکِنٕے نہ کہِ اِنسان ہیٚکہِ خۄدایَس وٕچھِتھ۔ البتہ صحابہ صٲبو کوٚر یہِ عرض، یا رسول اللہ، دُنیاہَس منٛز تہِ چھُنہٕ بہرحال مُمکِنٕے یہِ۔ لیکن یہِ وۄنۍ فرمٲیتو اَسہِ، هل نرى ربنا، کیٛاہ قیامتہٕ دۄہ وٕچھون أسۍ پَنُن خۄدا؟ حضرت نبی علیہ الصلوۃ والسلامو فرمو جوابس منٛز، هل تزامون في رؤية القمر ليلة البدر ليس دونه سحاب۔ أکِس جایہِ چھُ یِتھ کٔنۍ الفاظ، بیٚکِس جایہِ چھُ، هل تزامون في رؤية الشمس في نصف النهار ليس دونه سحاب۔ حضرتو فرمو، دوپہر کا وقت ہو، آسمان کھلا ہوا ہو، کیا سورج کے دیکھنے میں تم کو کوئی مشکل پیش آئے گی؟ صحابہ کرام نے عرض کیا، کوئی مشکل نہیں۔ فرمو دوٚیمِس حدیث پاکس منٛز، اگر 14ہِم ژٔنٛدٕر آسہِ، آسمان آسہِ بالکل صاف، نہ آسہِ کُنہِ اوٚبُر، نہ گرد و غبار، کٕہٕنۍ چیٖز نہ، 14ویں رات کا چاند آسمان کے بیچ میں چمک، چاند کو دیکھ، ژٔنٛدٕر وٕچھنَس منٛز چھوا تۄہہِ کانٛہہ رُکاوٹ؟ صحابہ کرامو کٔر عرض، کٕہٕنۍ رُکاوٹ نہٕ۔ فرمووُکھ، كذلك ترون ربكم۔ یِتھ کٔنۍ تُہۍ 14ہِم ژٔنٛدٕر وٕچھان چھون بغیر کُنہِ تکلف، ٹھیٖک یِتھَے کٔنۍ وٕچھُن تُہۍ پَنُن خۄدا قیامتہٕ دۄہ۔ اور قرآن کریمس منٛز چھُ یہِ کہ اللہ تعالیٰ اپنے بندوں کو دیکھے گا۔ تہٕ أڑۍ اِنسان آسن تِم، تِمن کُن کرِ نہٕ اللہ تعالیٰ نظر تہِ کرِ نہٕ تِمن کُن۔ ولا ينظر إليهم، اللہ ان کی طرف دیکھے گا نہیں۔ بہرحال کیٛاہ درٛاو خلاصہ؟ یتھ دُنیاہس منٛز چھِ بے شمار چیٖز تِم یِم اِنسان وٕچھِتھ ہیٚکہِ نہٕ، مگر سُہ چھُ تسلیٖم کران وٕچھنہٕ ورٲیی۔ اِنسان سٕنٛدِس جسمس منٛز چھُ روح، اَسہِ چھُ تسلیٖم، حالانکہ روح چھُنہٕ کٲنٛسہِ تہِ وٕچھمُت۔ اِنسان سٕنٛدِس جسمس منٛز چھِ عقل، وٕچھمٕژ چھَنہٕ کٲنٛسہِ تہِ نہٕ، مگر سٲری تسلیٖم کٔرِتھ۔ اِنسان سٕنٛدِس جسمس منٛز چھِ وِٹامِنز، وٕچھمٕتۍ چھِنہٕ کٲنٛسہِ تہِ، مگر سٲری تسلیٖم کٔرِتھ۔ اِنسان سٕنٛدِس جسمس منٛز چھُ آیرن، کیلشیم، حتیٰ کہ چوٗنہٕ، شِستٕر تہِ چھُ۔ ساینسی کِتابن منٛز چھُ لیکھِتھ، 6 انچ کی کیل، 6 انچ کا کیُل، یہِ شِستٕر سۭتۍ تیار گژھِ، تیوٗتاہ شِستٕر چھُ اِنسان سٕنٛدِس جسمس منٛز۔ سائنس میں لکھا ہوا ہے، انسان کی باڈی میں کیا کیا ہے، چوٗنہٕ کوٗتاہ چھُ، شِستٕر کوٗتاہ، باقی چیٖز کۭتیاہ۔ خیر، حالانکہ وٕچھمُت چھِنہٕ کٲنٛسی نہٕ۔ سٲری ونان وٹامنز اتنے سارے ہیں، دنیا میں پیدا کرنے کے لیے کتنے ایلیمنٹ کام کر رہے ہیں، لگ بھگ 102 کہ 104۔ سائنس یہی کہتی ہے۔ پرانہِ زمانہٕ ٲسۍ ونان ژور چیٖز چھِ، نار، آب، میٚژ تہٕ بیٚیہِ ہوا۔ آج کہتے ہیں 104۔ ٹھیٖک ہے؟ یِتھ کٔنۍ یِم تمام چیٖز اِنسان تسلیٖم کٔرِتھ وٕچھنہٕ ورٲیی۔ پرانہِ زمانہٕ ٲسۍ حکیٖم نبض رٔٹِتھ پتہٕ ٲسۍ ونان أنٛدرٕ چھِ یہِ چیٖز، یہِ چیٖز، یہِ چیٖز۔ آز چھِ عموٗماً ٹیسٹ کران، پیشاب ٹیسٹ کوٚرُکھ، پتہٕ چھِ ونان جناب ژےٚ چھے پتھری۔ خوٗن ٹیسٹ کوٚرُکھ، پتہٕ ووٚنُکھ ژےٚ چھے۔ خوٗن ٹیسٹ کٔرِتھ چھِ تقریٖباً 10,000 بٮ۪مارن ہُنٛد یہِ ہسا ڈِٹیکٹ یِوان کرنہٕ۔ 10,000 بٮ۪مارِ چھِ یِوان ڈِٹیکٹ کرنہٕ خون دیکھ کر کے۔ قطرے سے پتہ چلتا ہے اندر کیا کیا حالات ہیں۔ بس ٹھیٖک اسی طرح سٲری کائنات، یہِ چھِ علامت کہ اَمہِ پتہٕ چھُ کُس تام طاقت یُس یہِ کائنات چلاوان چھُ۔ سٲری کائنات چھِ اعلان کران کہ اس کے پیچھے کوئی طاقت ہے جو اس کائنات کو چلا رہی ہے۔ دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ چیٖز یُس پانہٕ بنہِ، دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ چیٖز یُس پانے کانٛہہ کٲم کرِ۔ جہاز خود نہیں بنا، خود نہیں چلتا۔ کشتی خود نہیں بنتی، خود نہیں چلتی۔ موبائل خود نہیں بنا، خود نہیں چلتا۔ کائنات بھی خود نہیں بنی، خود نہیں چلتی۔ اس کے پیچھے ہے کوئی بنانے والا بھی اور کوئی چلانے والا بھی۔ چلانے والا چلا رہا ہے۔ آز چھِ عموٗماً ونان کیٛاہ سا، دپان یہِ چھُ سورُے نیچر، یہ دھوکا ہے لوگوں کو، نیچر ویچر کچھ نہیں۔ خۄداے سُنٛد سسٹم بنومُت قانوٗن چل۔ تِم ٲسۍ سوال کران، اگر تُہۍ ونان چھِو نا نیچر، اَکٕے موج ژور بچہِ زایہِ، ژۄچُن ہُنٛد مزاج چھُ الگ، ژۄچُن ہُنٛد میموری سسٹم الگ، ژۄچُن ہُنٛد عادات تہِ الگ۔ کارخانَے اَکُے چھُ أنٛدرٕ۔ یَتھ جایہِ یہِ تیار گٔے یِم ژور بچہِ، تیٚلہِ گژھِ نا سیم آسٕنۍ یِم۔ یِم کیٛازِ چھِ ڈِفرنٹ؟ یہِ کٔمۍ کوٚر فرق یِمن درمیان؟ أکِس کُلِس چھِ اگر 10,000 ژوٗنٛٹھۍ اگر أکِس کُلِس وسان، ہر اکھ ژوٗنٛٹھ شیپ تہِ آسہِ الگ، ٹیسٹ تہِ آسہِ الگ، کلر تہِ آسہِ الگ۔ ییٚلہِ أکسٕے کُلِس، تیٚلہِ گژھِ نا سٲری سیم آسٕنۍ، اگر نیچر ہے۔ نیچر نہیں، اللہ کا فیصلہ۔ ہر انسان سُنٛد DNA چھُ الگ الگ۔ کٲنٛسہِ انسان سُنٛد DNA چھُنہٕ بیٚیِس کٲنٛسہِ سۭتۍ رلان۔ یہِ کُس چھُ کران ڈفرنسز؟ اللہ۔ تو وہ اللہ اس دنیا میں نظر آنے والا نہیں ہے۔ قیامت کے دن وہ اللہ تعالیٰ شانہ نظر آئیں گے، اور نظر نہیں آئیں گے بلکہ ملاقات ہوگی۔ اور جناب رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اکھ عجیب دعا کران، عجیب دعا، اللہ اکبر۔ أزیُک مضبوط سے مضبوط ایمان وول ہیٚکہِ نہٕ تصور تہِ تمیُک کٔرِتھ۔ حضرت ٲسۍ دعا کران، خدایا، مےٚ دِتہٕ شوق پننہِ ملاقاتُک۔ یا اللہ، مجھے شوق عطا کر دے آپ سے ملاقات کرنے کا۔ وشوقاً الی لقائک۔ یا اللہ، مےٚ کر تہٕ شوق عطا پننہِ ملاقاتُک۔ یقیناً جس سے محبت ہوتی ہے، اس سے ملاقات کا شوق ہوتا ہے۔ وۄنۍ وٕچھو سٲری أسۍ میٖٹر لٲگِتھ، أسۍ کتھ عالمس منٛز چھِ؟ اسہِ منٛز کٔژن چھُ شوق پننِس خۄداے سُنٛد ملاقات کا، اگر خۄدایس سۭتۍ محبت ہے؟ بخاری میں حدیث ہے، اللہ کے نبی علیہ السلام نے فرمایا، اگر تۄہہِ منٛز ترٛےٚ چیٖز آسن، تم کو ایمان کا مزہ آ جائے گا۔ اگر تمہارے اندر تین چیزیں ہوں گی تو ایمان کا مزہ آئے گا۔ وہ تین چیزیں کیا ہیں؟ اللہ، اس کے رسول سب سے زیادہ تمہارے دل میں محبوب ہوں۔ ژےٚ آسی ساروی کھۄتہٕ زیادٕ محبت خۄداے سُنٛد تہٕ نبی صٲبُن۔ ٹھیٖک؟ تَوُک نتیٖجہٕ نیرِ یہِ کہ ایمان کا تمہیں ٹیسٹ آ جائے گا۔ ثلاث من وجد فیہ یجد حلاوۃ الایمان۔ ترٛےٚ چیٖز ییٚمِس اِنسانَس منٛز آسَن، تٔمِس یی ایٖمانٕچ حلاوت، ایٖمانُک ٹیسٹ، ایمان کی مٹھاس۔ ان یحب اللہ ورسولہ، کہ خدا تعالیٰ تہٕ نبی صٲبُن محبت آسہِ تیوٗت زیادٕ، یوٗت محبت آسہِ نہٕ کٲنٛسہِ ہُنٛد تہِ نہٕ۔ نمبر اکھ، کٲنٛسہِ اِنسانَس سۭتۍ سُہ کَرِ سُہ محبت صرف خۄداے سٕنٛدِ رضا خٲطرٕ، کٲنٛسہِ ذٲتی غرض آسہِ نہٕ۔ اور ترٛیٚیِم چیٖز، کُفرَس کُن گژھُن تیوٗت مُشکِل، یوٗت نارَس منٛز وَٹھ لگاوٕنۍ مُشکِل، تیوٗت آسہِ أمِس مُشکِل کُفرَس کُن گژھُن۔ ییٚمہِ وِزِ یہِ حالت آسہِ، ان یکرہ ان یعود الی الکفر کما یکرہ ان یقذف فی النار۔ اِنسانَس آسہِ کُفرَس کُن گژھُن تیوٗت مُشکِل محسوٗس گژھان، یوٗت نارَس منٛز وَٹھ لگاوٕنۍ مُشکِل چھِ۔ ییٚمہِ وِزِ یِم ترٛےٚ چیٖز تۄہہِ منٛز پٲدٕ گژھن، تُہۍ سمجھزیو کہ اب تمہیں ایمان کا مزہ آ جائے گا۔ بخاری میں حدیث ہے یہ۔ گویا اللہ اور اللہ کے رسول کی محبت۔ تو حضور نے کیا فرمایا؟ یا اللہ، مےٚ کر تہٕ شوق عطا پننہِ ملاقاتُک۔ خیر، أسۍ ہٮ۪کو نہٕ تصور تہِ کٔرِتھ، أسۍ کرو یہِ دعا، خدایا پنُن ملاقات کٔرزِ عطا۔ بیٚیہِ گوٚژھ مےٚ شوق آسُن، کیازِ ہم پر دنیا اتنی مسلط ہے کہ بس سب کچھ یہی ہے، سب کچھ یہی ہے۔ بزرگو، بہرحال، ییٚمہِ وِزِ وۄنۍ خدا تعالیٰ سۭتۍ اَسہِ ملاقات گژھِ قیامتہٕ دۄہ، تَمہِ وِزِ کیٛاہ حساب کتاب آسہِ، سُہ چھُ پننہِ جایہِ طے، قرآنس منٛز تہِ تہٕ احادیثن منٛز تہِ۔ لیکن اگر امہِ نٮ۪بر نیٖرِتھ أسۍ غور کرو، سُے غور کرُن چھُ وٕنکیٚنس سون موضوع۔ کیٛاہ؟ خدا تعالیٰ ہن بُلٲے أسۍ، بیٖٹھۍ أسۍ خدا تعالیٰ ہس برونٛٹھ کنہِ۔ وۄنۍ فرمایہِ اللہ تعالیٰ، کٔرِو سا مےٚ سۭتۍ حساب۔ گۄڈٕ وَنو بہٕ تۄہہِ، مےٚ کیٛاہ کیٛاہ اوسمو تۄہہِ عطا کوٚرمُت، پتہٕ دیٖزیو تُہۍ پنُن حساب۔ اگر اللہ تعالیٰ شانوں نے فرمایا کہ جناب، مےٚ سۭتۍ کٔرِو تُہۍ حساب، گۄڈٕ وَنو بہٕ، مےٚ کیٛاہ کیٛاہ چھُمو تۄہہِ عطا کوٚرمُت، پتہٕ دیٖزیو تُہۍ پنُن حساب۔ گوٚو گۄڈٕنیُک سوال، مےٚ بنیومو تُہۍ اِنسان، یہِ چھا صحیح؟ أسۍ کرو اقرار، جناب، یہِ چھُ صحیح۔ پتہٕ پرٛژھِ اللہ تعالیٰ، تۄہہِ اوسوا درخواست دیُتمُت یا مطالبہٕ کوٚرمُت کہ خدایا، وۄنۍ چھُ اَسہِ دُنیاہَس منٛز واتُن، دُنیاہَس منٛز چھِ جانور تہِ، جنگلی جانور تہِ، گھریلو جانور تہِ، نالی کے کیڑے تہِ، ذلیل مخلوقات تہِ، خوٗن بریر تہِ، تِمو منٛز اَسہِ بنٲیزِ اِنسان۔ تۄہہِ اوسوا درخواست دیُتمُت؟ نہ، نہ، اَسہِ اوس نہٕ کٲنٛسہِ تہِ درخواست دیُتمُت۔ دُنیاہَس منٛز ٲسۍ بے شُمار اِنسان تِم، یِم کُفر کِس گرس منٛز زاے، پتہٕ روٗدۍ تَتھٕے کُفر کِس عالمس منٛز۔ تۄہہِ اوسوا درخواست دیُتمُت کہِ اَسہِ کٔرزِ نہٕ پٲدٕ تِمن کُفر والٮ۪ن منٛز، اَسہِ بنٲیِتھ مُسلمانو منٛز، مُسلمان گرس منٛز کٔرزِ پٲدٕ؟ تۄہہِ اوسوا درخواست دیُتمُت؟ أسۍ ووٚن، خدایا، اَسہِ اوس نہٕ درخواست دیُتمُت۔ گویا اللہ تعالیٰ ہم سے پوچھے گا، ژٕ بنووُکھ مےٚ اِنسان، ژےٚ اوسُتھ نہٕ کٕہٕنۍ درخواست دیُتمُت۔ مےٚ اوس طاقت، بہٕ بناوہا ژٕ جنگلی جانور، مےٚ اوس طاقت، بہٕ بناوہا ژٕ گھریلو جانور، مےٚ اوس طاقت، بہٕ بناوہا ژٕ سُہ کہِ سٲری کرن ہے نفرت، مٔچھ، ہوٗن، خنزیٖر، سٲری کرن ہے ژےٚ نفرت۔ مگر مےٚ بنوو نہٕ، مےٚ بنووُکھ ژٕ اِنسان۔ چون اوس نہٕ کٕہٕنۍ مُطالبہٕ، چانہِ طرفہٕ اوس نہٕ کٕہٕنۍ درخواست، نہ ٲس کانٛہہ مےٚ ڈیوٹی، نہ کانٛہہ چون حق۔ میں نے اپنا فیصلہ کیا، یہِ بناوُن بہٕ اِنسان۔ پتہٕ اِنسانو منٛز ٲسۍ بے شُمار اِنسان تِم، یِم ایٖمان نِش محروٗم۔ کیٛازِ تِم کٔرۍ مےٚ پٲدٕ تَتھٕے گرس منٛز، یَتھ گرس منٛز ایمان اوس نہٕ۔ مےٚ اوس طاقت، سُہ تہِ ہٮ۪کہٕ ہا بہٕ تَتھٕے گرس منٛز پٲدٕ کٔرِتھ۔ مگر ژٕ کوٚرمَکھ مےٚ پٲدٕ مُسلمان گرس منٛز۔ یہِ چھا صحیح؟ أسۍ کرو اقرار، خۄدا، یہِ چھُ صحیح۔ پتہٕ فرمایہِ اللہ تعالیٰ، ژےٚ ایمان وول بنوومَکھ ژٕ دُنیاہَس منٛز۔ مےٚ اوس یہِ طاقت، بہٕ کرٕ ہا ژٕ پٲدٕ نوح علیہ السلام نِس قومس منٛز، ابراہیم علیہ السلام نِس قومس منٛز، موسیٰ علیہ السلام نِس قومس منٛز، بنی اسرائیل، یہودی، کُنہِ تہِ طبقس منٛز۔ مگر نہ، مےٚ کوٚرمَکھ ژٕ پٲدٕ تَتھ اُمتس منٛز یَتھ وَنان چھِ اُمت محمدیہ صلی اللہ علیہ وسلم، یَتھ اُمتس منٛز پٲدٕ گژھنُک تمنا انبیاء کرامو تہِ کوٚرمُت چھُ۔ نبی تہِ ٲسۍ دعا کران، "خدایا، ہم کو نبی کی امت میں پیدا فرما۔" مےٚ کوٚرمَکھ تٔمِس نبی صٲبنِس اُمتس منٛز پٲدٕ، ییٚمِس نبی صٲبس مُتعلق مےٚ وعدٕ اوس ہیوٚتمُت تمام انبیاء کرامن۔ مےٚ کوٚرمَکھ سُہ تٔمِس نبی صٲبنِس اُمتس منٛز پٲدٕ، ییٚمِس نبی صٲبس مُتعلق مےٚ باقی انبیاء کرامن وعدٕ اوس ہیوٚتمُت۔ وعدٕ کیٛاہ اوس ہیوٚتمُت؟ قرآن کریمس منٛز چھُ، "وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ"، سُہ وقت تھٲیزیو یاد، ییٚمہِ وِزِ خۄدا تعالیٰ ہن تمام انبیاء کرامن وعدٕ ہیوٚت۔ "لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ"، ییٚمہِ وِزِ بہٕ تۄہہِ کِتاب اور حکمت عطا کرو، یعنی بہٕ کرمو تۄہہِ نبوت عطا۔ "ثُمَّ جَاءَكُمْ رَسُولٌ"، پھر آئے گا بڑا والا نبی۔ تۄہہِ کرمو بہٕ نبوت عطا، تۄہہِ کرمو بہٕ کتاب و حکمت عطا، تُہۍ ٲسِو نبی بٔنِتھ دُنیاہَس منٛز۔ "ثُمَّ جَاءَكُمْ رَسُولٌ"، تتھٕے دوران اگر نبی کامل آ گیا، تُہۍ کیٛاہ کٔرِو تَمہِ وِزِ؟ یہِ چھُ خۄدا تعالیٰ تمام انبیاء کرامن ہٕنٛدۍ روح جمع کٔرِتھ تِمن سوال کران، تَمہِ وِزِ کیٛاہ کٔرِو تُہۍ؟ انبیاء کرامو چھُنہٕ کٕہٕنۍ جواب دیُتمُت۔ پتہٕ چھُ اللہ تعالیٰ ہن یورے فرمومُت، تَمہِ وِزِ کیٛاہ چھُو تۄہہِ کرُن؟ فرمووُکھ، "لَتُؤْمِنُنَّ بِهِ"، لازماً چھُو تۄہہِ تٔمِس نبی صٲبس پٮ۪ٹھ ایمان اَنُن۔ "وَلَتَنصُرُنَّهُ"، لازماً ضروٗر بہ ضروٗر چھُو تۄہہِ تٔمِس نبی صٲبس مدد کرُن۔ یہِ ہیوٚتُکھ وعدٕ تمام انبیاء کرامن خۄدا تعالیٰ ہن۔ ییٚمہِ وِزِ یہِ آرڈر کوٚر خۄدا تعالیٰ ہن، پتہٕ چھُ اَمہِ پتہٕ فرماوان، "أَأَقْرَرْتُمْ"، تُہۍ بوٗزوا یُس مےٚ کیٛاہ ووٚن؟ انبیاء کرام کیٛاہ ووٚن؟ "أَقْرَرْنَا"، یا اللہ، اَسہِ بوٗز، اَسہِ کوٚر اقرار۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، "فَاشْهَدُوا"، مےٚ کوٚرمو آرڈر، تُہۍ کوٚروٕ اقرار، یہِ اقرار کوٚروٕ تۄہہِ پننہِ زیٚوِ سۭتۍ ظٲہِر، اَتھ روٗزِو گواہ تہِ، تُہۍ روٗزِو گواہ اَتھ۔ "وَأَنَا مَعَكُم مِّنَ الشَّاهِدِينَ"، بہٕ تہِ روزمو گواہ۔ کَتھ چیٖزَس؟ مےٚ چھُمو تۄہہِ آرڈر کوٚرمُت، تُہۍ چھُو بوٗزمُت، تۄہہِ کوٚروٕ اقرار، مےٚ بنیومو تُہۍ گواہ، بہٕ روزٕ پانہٕ تہِ گواہ۔ تاکید در تاکید۔ پتہٕ پرٛژھِ اللہ تعالیٰ اَسہِ، ییٚمِس نبی صٲبس مُتعلق مےٚ باقی نبیَن یہِ وعدٕ کرنومُت اوس، تٔمِس نبی صٲب یہِ اُمتس منٛز کٔرِو مےٚ تُہۍ پٲدٕ، حالانکہ تۄہہِ اوسوٕ نہٕ کٕہٕنۍ درخواست دیُتمُت۔ یہِ چھا صحیح؟ أسۍ کرو عرض، یا اللہ، یہِ چھُ صحیح۔ یہِ چھا میون احسان تۄہہِ پٮ۪ٹھ کِنہٕ نہ؟ یا اللہ، بلا شبہ چھُ چون احسان۔ ٹھیٖک چھُ، برونٛٹھ کُن پرٛژھو بہٕ تۄہہِ سوال، فی الحال کوٚروا تۄہہِ تسلیٖم، یہِ چھُ مےٚ تۄہہِ پٮ۪ٹھ احسان کوٚرمُت؟ یا اللہ، اَسہِ کوٚر تسلیٖم، بلا شبہ چون احسان۔ پتہٕ پرٛژھِ اللہ تعالیٰ، وۄنۍ کرو بیٚیہِ رِپیٖٹ۔ گۄڈٕنیُک احسان، تُہۍ بنٲیِو مےٚ اِنسان۔ دوٚیِم احسان، اِنسانو منٛز تِم اِنسان یِم ایٖمان نِش محروٗم، بلکہِ تِم اِنسان یِم صاحبِ ایٖمان چھِ۔ ترٛیٚیِم احسان، مےٚ کٔرمو تۄہہِ پٲدٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم کی امت میں۔ ٹھیٖک۔ اللہ اکبر۔ اکھ بُزرگ اوسمُت چھُ، یِہوٚے مطلب نا مجذوٗب قسم بُزرگ۔ سُہ چھُ وَنان دُعا کران وِزِ۔ لیکن یہِ چھَنہٕ کانٛہہ دیٖنی، یہِ چھُ تَسُنٛد مِزاج اوسمُت یُتھُے۔ سُہ چھُ وَنان، یا اللہ، آپ نے آسمان بنایا، کوئی بڑی بات نہیں۔ یا اللہ، آپ نے زمین بنایا، کوئی بڑی بات نہیں۔ یا اللہ، آپ نے انسان بنایا، کوئی بڑی بات نہیں۔ یا اللہ، آپ نے جنت و جہنم بنایا، کوئی بڑی بات نہیں۔ تِم سٲری بوزنہٕ وٲلۍ چھِ وَنان، یہِ کیٛاہ وَنان یہِ؟ یا اللہ، آپ نے یہ بنایا، کوئی بڑی بات۔ یا اللہ، آپ نے سورج و چاند بنایا اور سب ستارے چمک رہے ہیں، کوئی بڑی بات نہیں۔ یا اللہ، آپ نے درخت بنایا، کوئی بڑی بات نہیں۔ یا اللہ، ژےٚ بنٲے جانور، یہِ چھَنہٕ کانٛہہ بٔڑ کتھا۔ پتہٕ چھُ وَنان، آپ نے محمد رسول اللہ کو بنایا، اس سے بڑا اور کیا ہوگا؟ بس یہی ثبوت ہے کہ آپ میرے اللہ ہیں۔ ایٖمٲنی کیفیت ٲسمٕژ تٔمِس، تَتھ منٛز چھُ وَنان، یا اللہ، یِم چیٖز چھُس نہٕ بہٕ سمجھان، یہِ چھُ چٲنۍ شان چھِ اَمہِ کھۄتہٕ، البتہ ژےٚ یُس محمد رسول اللہ بنوو، بس سُہ چھُ ثبوٗت کہِ بہٕ چھُس تسلیٖم کٔرِتھ، ژٕ چھُکھ میون خۄدا۔ جذبٕچ کیفیت ٲس تٔمِس منٛز۔ اَتھ دُعاہَس منٛز چھُس وَنان، یا اللہ، آپ نے آسمان و زمین بنایا، کچھ بھی نہیں ہے، آپ نے یہ بنایا، کچھ بھی نہیں، مگر آپ نے محمد کو بنایا، یہی ثبوت ہے کہ آپ اللہ ہیں۔ بس سُہ اوس اَمی قٕسمُک آسان، یِہوٚے جذبی کیفیت، اور اَتھٕے منٛز اوس آسان سُہ یِمے چیٖز وَنان۔ وۄنۍ ییٚلہِ اللہ تعالیٰ اَسہِ پرٛژھِ، بوٗزِو سا، مےٚ کٔرمو تۄہہِ پٲدٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم کی خدمت میں، پتہٕ فرمایہِ، تۄہہِ چھُوا ذہنس منٛز محمد رسول اللہ کیٛاہ اوس؟ أسۍ تھاوو کلہٕ بۄن کُن، تتہِ ہٮ۪کو نہٕ کتھٕے کٔرِتھ۔ پتہٕ فرمایہِ اللہ تعالیٰ، محمد رسول اللہ اوس سُہ نبی، ییٚمہِ سٕنٛدِ نبی آسنُک اعلان مےٚ پانہٕ اوس کوٚرمُت۔ محمد رسول اللہ اوس سُہ نبی، ییٚمہِ سٕنٛدِ نبی آسنُک اعلان تمام باقی نبیو اوس کوٚرمُت۔ محمد رسول اللہ اوس سُہ نبی، ییٚمہِ سٕنٛدِ نبی آسنُک اعلان تمام فرشتو تہِ اوس کوٚرمُت۔ محمد رسول اللہ اوس سُہ نبی، ییٚمہِ سٕنٛدِ نبی آسنُک اعلان جنگلی جانورو تہِ اوس کوٚرمُت۔ محمد رسول اللہ اوس سُہ نبی، ییٚمہِ سٕنٛدِ نبی آسنُک اعلان کنہِ پھلیو تہِ اوس کوٚرمُت، یہِ اوس وٕنہِ نعت پران۔ خبر کیٛاہ لفظ اوس سُہ، تَتھ منٛز گٔے کیٛاہ تام غلطی تہِ شاید أمِس۔ کیٛاہ؟ در دست گویا، گویا یہ حجر، یہ نہیں، گئی حجر ہے۔ در دست گویا گئی حجر۔ محمد رسول اللہ وہ ذات ہے جس کے ہاتھ میں پتھر پہنچے اور پتھروں نے گویائی اختیار کر کے، اعلان کر کے کہا، یہ نبی ہے۔ یہ ہے شعر کا ترجمہ۔ در دست گویا گئی حجر، گویا معنی بولنے والے بن گئے پتھر۔ جس نبی کے ہاتھ میں پتھر آئے اور پتھروں نے کہا، یہ تو نبی ہے۔ سُہ کیٛاہ واقعہ چھُ سُہ؟ ابو جہل، ابو جہل چھُنا مشہوٗر واقعہ۔ ابو جہل آو حضوٗرن ہٕنٛدِ خدمتس منٛز، دوٚپُن، محمد، ہم نے سنا تم غیب کی خبریں بتاؤ، وَن ژٕ میٲنِس اَتھس منٛز کیٛاہ چھُ؟ تٔمۍ چھِ کَنہِ پھٔلۍ ٲسمٕتۍ تھٲومٕتۍ۔ حضرتو فرموو، بہٕ وَنا چٲنِس اَتھس منٛز کیٛاہ چھُ، کہِ چٲنِس اَتھس منٛز یُس چھُ، سُے وَنہِ بہٕ کیٛاہ چھُس۔ بہٕ وَنا چٲنِس اَتھس منٛز کیٛاہ چھُ، کہِ چٲنِس اَتھس منٛز چھُ، سُہ وَنہِ بہٕ کیٛاہ چھُس۔ دوٚپُن، یِہوٚے وَنہِ کیٛاہ چھُ۔ تہٕ کَنہِ پھٔلیو دِژ آواز، اشہد ان محمد رسول اللہ۔ تٔمۍ تُج دِ پتھر دِ، دوٚپُن، ہے، تُہۍ تہِ گوٚو چھُو، أمۍ کوٚرنو جوت تُہۍ تہِ۔ یِہوٚے چھُ، در دست گویا گئی حجر، حضور کے ہاتھ میں جو پتھر آ گئے، وہ بولنے لگ گئے۔ یہِ چھُ صحیح۔ مکہ مکرمہس منٛز چھِ زٕ بٔلۍ پل ٲسمٕتۍ أکِس آنٛگنس منٛز۔ یِتھ کٔنۍ زٔمیٖنس منٛز آسان چھِ پل، آنٛگنس منٛز چھِ پل ٲسمٕتۍ، اکھ پل چھُ برونٛٹھ کُن، اکھ پل چھُ یِتھ کٔنۍ۔ أکِس پلس کُن بیٖٹھ ڈوٚکھ دِتھ جناب رسول اکرم صلی اللہ علیہ وسلم، ہم پلہٕ منٛز آیہِ آواز، السلام علیک یا رسول اللہ۔ تِمن دۄشوٕنی کنہِ تھووُکھ ناو متکلم تہٕ متکا۔ متکا گوٚو یتھ کُن تٔکِتھ دِتھ ٲسۍ بِہِتھ، متکلم گوٚو ییٚمۍ سلام کٔرمٕژ چھِ۔ اللہ تعالیٰ فرمائے، مےٚ چھُ سُہ نبی سوٗزمُت جس کے نبی ہونے کی گواہی جنگلی جانوروں نے دی، جس کے نبی ہونے کی گواہی پتھروں نے دی، جس کے نبی ہونے کی گواہی ہر مخلوق نے دی۔ تٔمِس نبی صٲبنِس اُمتس منٛز چھُ مےٚ تُہۍ پٲدٕ کٔرمٕتۍ، یہِ چھا صحیح؟ أسۍ کرو تسلیٖم، یا اللہ، یہِ چھُ صحیح۔ ٹھیٖک ہسا چھُ۔ اَمہِ پتہٕ دُنیاہس منٛز یہِ کینٛژھا تۄہہِ ضروٗرت آسو، اکھ کٔرمو تۄہہِ نبی صٲبنِس اُمتس منٛز پٲدٕ۔ اور تۄہہِ کوٚروٕ یہِ تسلیٖم، یہِ چھُ مےٚ تۄہہِ پٮ۪ٹھ احسان کوٚرمُت۔ تۄہہِ ٲسوٕ نہٕ کٕہٕنۍ درخواست، نہ تانٛہہ درخواست، نہ کانٛہہ مُطالبہٕ، نہ تانٛہہ کانٛہہ حق، کچھ نہیں۔ مگر مےٚ کوٚرمو تۄہہِ پٲدٕ محمد رسول اللہ صلی اللہ علیہ وسلم کی امت میں، جس امت میں پیدا ہونے کی تمنائیں نبیوں نے بھی کی۔ چنانچہ حضرت عیسیٰ علیہ الصلوۃ والسلام یی قربِ قیامتس منٛز امتِ محمدی بن کر۔ حضرت عیسیٰ علیہ السلامن چھُ اعلان کوٚرمُت، بہٕ ہسا چھُسو ونان تۄہہِ، مےٚ پتہٕ یی نبی، تٔمِس نبیَس چھُ ناو احمد۔ بہٕ چھُس اعلان کران، مےٚ پتہٕ یی نبی، تٔمِس نبیَس چھُ ناو احمد۔ یِہوٚے وجہ چھُ، چونکہ حضرت عیسیٰ علیہ السلامن اوس اعلان کوٚرمُت، مےٚ پتہٕ یُس نبی یی، تٔمِس نبیَس چھُ ناو احمد۔ یِہوٚے وجہ چھُ کہ ییٚمہِ وِزِ جناب رسول اکرم صلی اللہ علیہ وسلمو چِٹھۍ لیٚچھمٕژ چھےٚ، اسلام قبول کرو، تَمہِ زمانہٕ کِس ساروی کھۄتہٕ بٔڑِس بادشاہس، أمِس بادشاہس چھُ ناو اوسمُت ہیراکل۔ ہیراکل بادشاہس ییٚلہِ چِٹھۍ سوٗز حضوٗرو، ژٕ کر سا اسلام قبول، ژٕ بن مُسلمان۔ اَمہِ وِزِ چھُ یہِ ہیراکل بادشاہ، یُس ویٹیکنُک اوس، اصلی رومُک اوس، مگر تَمہِ وِزِ چھُ اوسمُت یہِ بیت المقدسس منٛز۔ اصلی بادشاہ چھُ یہِ رومُک۔ دُنیا اوسمُت چھُ تَمہِ وِزِ دۄن بلاکن منٛز تقسیٖم۔ اکھ اوس ساسانی بلاک، بیٛاکھ ٲسۍ وَنان غسانی بلاک۔ یِتھ کٔنۍ اَکہِ زمانہٕ اوسمُت چھِ زٕ سپر پاور، یِتھَے کٔنۍ چھُ حضوٗر زمانَس منٛز زٕ سپر پاور۔ اکھ اوس غسانی سلطنت، بیٛاکھ اوس ساسانی سلطنت۔ رومن ایمپائر تہٕ پرشین ایمپائر چھِ وَنان تَتھ ہسٹری منٛز۔ رومن ایمپائر یہِ اوس نصف دُنیاہَس پٮ۪ٹھ قٲبض، تہٕ پرشین ایمپائر اوس باقی نصف دُنیاہَس پٮ۪ٹھ قٲبض اوس یہِ۔ ییٚتہِ مُلتان پٮ۪ٹھ دِتھ تہٕ عراق بصرہَس تام یۄس أکِس بادشاہ سٕنٛز حکوٗمت، أمِس اوس ناو کسریٰ، سُہ اوس وَنان، بہٕ چھُس خۄدا۔ تہٕ تَتہِ پٮ۪ٹھ برونٛٹھ کُن مُلکِ شام، نہ پوٗرٕ عراق، پوٗرٕ تُرکی، اور ملک شام اور مصر، یہِ سورُے اوس بیٚکِس بادشاہ سٕنٛدِس کنٹرولس منٛز، تٔمِس اوس ناو قیصر۔ عربٕکۍ ٲسِکھ یَلہٕ تھٲومٕتۍ، تِم ٲسۍ اُجٹ اِنسان۔ عربٕکٮ۪ن ٲسۍ تِم پرٛژھٕنۍ، دَپان، ہے، یِم گٔے، یِم چھِنہٕ اِنسانٕے صحیح، لہذا یِم ترٛٲوِکھ یَلہٕ۔ تِم ٲسۍ قبٲیلی زندگی گُزاران تِم۔ ییٚمہِ وِزِ جناب رسول اکرم صلی اللہ علیہ وسلم چِٹھۍ لیٚچھمٕژ چھِ دُنیاہکٮ۪ن تمام بادشاہن، اسلام قبول کرو، تَتھ منٛز یۄس چِٹھۍ گٔمٕژ چھےٚ ہیراکل بادشاہس، سۄ ہیراکل بادشاہس یۄس چِٹھۍ وٲژمٕژ چھےٚ، تٔمۍ پٔر سۄ چِٹھۍ۔ تٔمۍ سٕنٛدِ دربارس منٛز آیہِ چِٹھۍ پرنہٕ۔ تَمہِ چِٹھِ ہُنٛد مضموٗن تہِ چھُ حدیث چٮ۪ن کِتابن منٛز اور سیرت چٮ۪ن کِتابن منٛز۔ ییٚلہِ سۄ چِٹھۍ پرنہٕ برونٛٹھ چھُ تٔمۍ سوالات کٔرمٕتۍ، یِہنٛدِ طرفہٕ یہِ چِٹھۍ آمٕژ چھےٚ، بہٕ چھُس سمجھُن یہِ چاہان، یہِ کُس چھُ ییٚمۍ یہِ چِٹھۍ سوٗزمٕژ چھےٚ۔ تٔمۍ چھِ سوالات پرٛژھمٕتۍ اور سوال پرٛژھن وول اوس ہیراکل بادشاہ، جواب دِنہٕ وول اوس جناب رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد خطرناک تریٖن تَمہِ زمانُک دُشمن ابو سفیان۔ یہِ ابو سفیان چھُ تَمہِ وِزِ مُلکہِ شامس منٛز اوسمُت، بیت المقدسس منٛز۔ بادشاہ چھُ أمِس سوال پرٛژھان، یہِ چِٹھۍ ییٚمۍ سوٗزمٕژ، ژٕ زانہٕ ہا یہِ؟ دَپان، آ، اَصٕل پٲٹھۍ زانو۔ دَپان، یہِ چھا وَنان نبی؟ دَپان، آ، وَنان ہے چھُ یہِ نبی چھُ۔ أمۍ سُنٛد خاندان کیُتھ چھُ؟ دَپان، خاندان چھُ واریاہ عٲلی شان خاندان۔ تہٕ تقریباً 13 کِنہٕ 15 سوال چھِ أمۍ کٔرمٕتۍ۔ 13، 15 سوالن چھُ ابو سفیانن جواب دیُتمُت۔ پتہٕ چھُ تٔمۍ تبصرٕ کوٚرمُت تِمن سوالن تہٕ جوابن۔ بس لاسٹس تٔمۍ ووٚنمُت، یہِ کیٛاہ سا مےٚ پرُژھ، یہِ کیٛاہ سا ژےٚ جواب دیُتُتھ، اَمیُک مطلب گوٚو سُہ چھُ تیٚلہِ نبی برحق۔ اَمیُک مطلب گوٚو سُہ چھُ تیٚلہِ نبی برحق۔ مےٚ ہسا اوس یہِ خیال کہ دنیا میں نبی آنے والا ہے، مگر یہِ اوس نہٕ مےٚ تصور کہ دنیا میں فلانا نبی بنے گا۔ پتہٕ چھُ تٔمۍ ووٚنمُت، بہٕ ہسا کرٕ پوٗرٕ کوٗشِش تٔمِس سمکھنٕچ، بہٕ کرٕ کوٗشِش تٔمِس سۭتۍ کرٕ بہٕ مُلاقات، اگر مُلاقات ہیوٚک گٔژھِتھ، تجشمت لقاءه ولو وصلت عنده لغسلت عن قدميه۔ بہٕ کرٕ پوٗرٕ کوٗشِش تٔمِس سۭتۍ مُلاقات، اگر مےٚ مُلاقات کرنس منٛز کامیٲبی گٔے، میں اس کے پاؤں کو دھوؤں گا۔ یہِ چھُ بادشاہ لیکھان، اور بخاری شریفس منٛز چھُ ترٛیٚیمِس صفس پٮ۪ٹھ۔ بخاری شریف سٹارٹس منٛز چھُ کتاب الوحی، وحی کا بیان، وحی کے بیان میں یہ حدیث نقل کی ہے، پانچویں حدیث ہے یہ۔ تَتھ منٛز چھُ سُہ لیکھان، میں کوشش کروں گا اس سے ملاقات کرنے کی، اگر ملاقات سپُد، اگر بہٕ ہیوٚکُس توٚت وٲتِتھ، لغسلت عن قدمیہ، میں ان کے پاؤں کو دھوؤں گا۔ اور اَمہِ پتہٕ چھِ سۄ چِٹھۍ پرنہٕ آمٕژ، یُس حضوٗرس سوٗزمٕژ ٲس، تَتھ اوس لیکھِتھ، بسم اللہ الرحمن الرحیم، من محمد رسول اللہ الی عظیم الروم، سلام علی من اتبع الہدی، اسلم تسلم، یؤتک اللہ اجرک مرتین، فإن لم تسلم فإن علیک اثم اليریثیین، وقل یا اہل الکتاب تعالوا الی کلمۃ سواء بیننا وبینکم الا نعبد الا اللہ ولا نشرک بہ شیئا ولا یتخذ بعضنا بعضا اربابا من دون اللہ، فإن تولوا فقولوا اشہدوا بأنا مسلمون۔ بۄنہٕ گٔژھ آسُن مۄہر حضوٗرن ہٕنٛز۔ یہِ چھُ تَمیُک ٹیکسٹ، یُس حضوٗرن چِٹھۍ ٲس، تَمیُک متن چھُ یہِ۔ بادشاہن ییٚلہِ یہِ چِٹھۍ پٔر، ابو سفیانس ووٚنُن، نیر سا ژٕ، تُہۍ کٔرِو پنٕنۍ کٲم، أسۍ کرو وۄنۍ مشورٕ، أسۍ کیٛاہ کرو اَتھ چِٹھِ مُتعلق۔ پتہٕ چھِ أمۍ یہِ چِٹھۍ سوٗزمٕژ تَمہِ زمانہٕ کِس ساروی کھۄتہٕ دُنیاہَس منٛز یُس بوٚڑ پادری اوسمُت چھُ، عیٖسٲیی عٲلِم، تٔمِس سوٗز یہِ چِٹھۍ أمۍ۔ ییٚلہِ یہِ چِٹھۍ وٲژمٕژ چھِ تٔمِس، أمِس اوس ناو زغاطر۔ زغاطرس نِش ییٚمہِ وِزِ یہِ چِٹھۍ وٲژمٕژ چھِ، تٔمۍ پٔر سۄ چِٹھۍ۔ تٔمِس آو سمجھ، یہ تو نبی ہے، سچا سچا نبی ہے۔ یہِ چھُ سُے نبی، ییٚمِس نبیَس مُتعلق سانٮ۪ن کِتابَن منٛز تمام علامات لیکھِتھ چھِ۔ پَتہٕ چھُ تٔمۍ اَصٕل پٲٹھۍ سرٛان کوٚرمُت، نٔے پَلو لٲگۍ مٕتۍ، پَتہٕ آو سُہ مجمع عامَس منٛز۔ مجمع عامَس منٛز چھُ وَنان، لُکو بوٗزِو، بہٕ چھُسو دِوان گوٲہی، احمد رسول اللہ، محمد رسول، تٔمۍ ووٚن نہٕ۔ لا الہ الا اللہ، احمد رسول اللہ پوٚر تٔمۍ کلمہٕ۔ پَتہٕ گٔے عیٖسٲیی کھڑا تہٕ ژھُنُکھ سُہ قتل کٔرِتھ۔ گویا أسۍ ہٮ۪کو آز تہِ دُنیاہکٮ۪ن تمام عیٖسٲیین ؤنِتھ کہِ ییٚمہِ زمانہٕ سون نبی محمد رسول اللہ، تَمہِ زمانُک تُہُنٛد ساروی کھۄتہٕ بوٚڑ عٲلِم یُس اوسمُت چھُ سُہ، اور تَمہِ زمانُک یُس تُہُنٛد ساروی کھۄتہٕ بوٚڑ بادشاہ اوسمُت چھُ سُہ ہرقل تہٕ زغاطر۔ ہرقل اوس تَمہِ زمانُک ساروی کھۄتہٕ بوٚڑ بادشاہ۔ تٔمۍ چھُ یہِ ووٚنمُت نبی صٲبَس مُتعلق، میں ان کے پاؤں دھوؤں گا۔ اور تٔمۍ ییٚلہِ چِٹھۍ سوٗزمُت چھُ تٔمِس پادری صٲبَس، پادرِیَن چھُ تَمہِ وِزِ ووٚنمُت، یہ نبی سچا ہے، تٔمۍ چھُ کلمہٕ پوٚرمُت، پَتہٕ چھُ تُہۍ قتل کوٚرمُت۔ جناب محمد رسول اللہ، جس نبی، اچھا، یُس سُہ پادری اوسمُت چھُ، تٔمۍ کیٛازِ ووٚن احمد رسول اللہ؟ تَتھ چھُ وجہ، تٔمۍ ووٚن احمد رسول اللہ اس لیے کہ حضرت عیسیٰ علیہ السلامن اوس اعلان کوٚرمُت کہ مےٚ پتہٕ یُس نبی یی، تٔمِس ہسا آسہِ ناو احمد۔ ٹھیک۔ تو گویا اللہ نے ہم کو محمد رسول اللہ کی امت میں پیدا کیا۔ وۄنۍ ییٚلہِ اللہ تعالیٰ اَسہِ پرٛژھِ، بوٗزِو سا، اکھ بنٲومو تۄہہِ انسان، گوٚو گۄڈٕنیُک احسان۔ دوٚیِم بنٲومو تۄہہِ مسلمان، گوٚو دوٚیِم احسان۔ بیٚیہِ ہسا بنٲومو تۄہہِ اُمتی محمد رسول اللہ، گوٚو ترٛیٚیِم احسان۔ دُنیاہَس منٛز چھِ بے شمار انسان یِم فزیکلی ایب نارمل۔ وۄنۍ چھُ تۄہہِ منٛز کیٛاہ کیٛاہ ایب نارملٹی ٲسمٕژ چھےٚ؟ دُنیاہَس منٛز ٲسۍ أنۍ تہِ، دُنیاہَس منٛز ٲسۍ تِم تہِ، یِم کَتھ ٲسۍ نہٕ ہٮ۪کان کٔرِتھ، کٔلۍ، باڈی ایڈمائر، دٮ۪ماغی ایڈمائر، تۄہہِ اوسوٕ پوٗرٕ جسم مےٚ عطا کوٚرمُت، کٕہٕنۍ کٔمی نہٕ۔ أسۍ کرو تسلیٖم، یا اللہ، بالکل صحیح، کٕہٕنۍ شک چھُنہٕ، یہِ چھُ سورُے ژےٚ عطا کوٚرمُت۔ غرض یِم تمام احسانات شُمار کرنٲیِتھ، پتہٕ پرٛژھِ اللہ تعالیٰ، وۄنۍ دیٖتو تُہۍ پنُن حساب مےٚ۔ اب اپنا حساب مجھے بتاؤ، تۄہہِ کیٛاہ کیٛاہ چھُو کوٚرمُت، یہِ کیٛاہ سا مےٚ آرڈر اوس کوٚرمُت، تَتھ دیٖتو مےٚ حساب، تَتھ پٮ۪ٹھ چھُوا تۄہہِ عمل کوٚرمُت کِنہٕ نہ؟ اور یِم چیٖز مےٚ منع ٲسۍ کٔرمٕتۍ، تَتھ چھُوا تۄہہِ پابندی، پرہیز کوٚرمُت کِنہٕ نہ؟ حدیث مبارکہ تو مشہوٗر حدیث، فضائل اعمال منٛز آسہِ تۄہہِ بار بار تعلیٖمس منٛز پوٚرمُت، لن تزول قدما ابن آدم، ابن آدم اپنی جگہ سے نہیں ہٹ سکے گا، حتیٰ یسأل عن خمس، یوٚتام کہِ پانٛژن چیٖزن ہُنٛد جواب دی۔ پانچ باتوں کا جواب دینا ہوگا، اس کے بعد اپنی جگہ سے ہٹ سکتے ہیں۔ تَتھ منٛز تِمن پانٛژو سوالو منٛز چھُ اکھ سوال یہِ کہ جوانی کیسے گزاری تھی۔ اکھ سوال آسہِ، عن شبابہ فیما افناہ، تم نے اپنی جوانی کیسے گزاری، دے دو مجھے حساب۔ اور انسانس چھُ حساب پانے دیُن۔ فرشتن ہُنٛد کھاتہٕ تَمِچ کھولنٕچ چھَنہٕ ضروٗرتھٕے نہٕ۔ خۄدا تعالیٰ کھولہِ پنُن کھاتہٕ، تَمِچ تہِ چھَنہٕ ضروٗرت۔ اللہ تعالیٰ ژٕ دِ پانے حساب، ژےٚ کیٛاہ کیٛاہ چھُتھ کوٚرمُت۔ وۄنۍ کرِ انسان کوٗشش اَپُز وننس، مگر تہِ تہِ چلہِ نہٕ۔ کیٛازِ چلہِ نہٕ؟ اس لیے کہ انسان سٕنٛز باڈی، أمۍ چھُ تھوٚمُت سورُے ریکارڈ کٔرِتھ۔ قرآن کریمس منٛز چھُ ترٛٮ۪ن جاین یہِ چیٖز بیان آمُت کرنہٕ کہ تمہارا جسم سب کچھ ریکارڈ کر رہا ہے۔ یہِ چھُ نادان انسان سمجھان، یہِ چھُنہٕ کہ جسم چھُ میون، یِتھ کٔنۍ مےٚ خۄش کرِ تِتھ کٔنۍ کرٕ بہٕ استعمال۔ اچھی طرح سے ذہن میں رکھنا، یہ جسم انسان کا نہیں ہے، انسانس نِش چھُ صرف استعمال کرنہٕ خٲطرٕ۔ یہِ چھُ خۄداے سُنٛد، یہِ چھُ گۄڈٕ خۄداے سٕنٛز کٲم کران، پتہٕ چھِ چٲنۍ کٲم کران۔ خۄداے سٕنٛز کٲم گوٚو ریکارڈنگ، میٲنۍ کٲم گٔے یوٗزنگ۔ انسان ہیٚکہِ پنٕنۍ أچھ استعمال کٔرِتھ، یہِ چیٖز تٔمِس خۄش کرِ تہِ وٕچھِ، مگر سۭتۍ چھِ یہِ أچھ تھاوان سورُے کینٛہہ ریکارڈ کٔرِتھ۔ أمۍ کیٛاہ کیٛاہ وٕچھ، کتھ جایہِ کیٛاہ وٕچھُن، سڑکہِ پٮ۪ٹھ، کلاسہِ منٛز، دفترس منٛز، سکوٗلس کالجس منٛز، کھاہس منٛز، موبایلس منٛز، انہِ گٹہِ منٛز، کتھ جایہِ کیٛاہ کیٛاہ وٕچھُتھ، ژےٚ کٔرتھ یہِ أچھ استعمال، کیٛازِ یہِ ٲس چٲنِس کنٹرولس منٛز، مگر أمۍ أچھ چھِ سورُے تھوٚمُت ریکارڈ کٔرِتھ۔ قیامت کے دن یہ آنکھ سب کچھ بولے گی۔ یوم تشہد علیہم السنتہم و ایدیہم و ارجلہم۔ أکِس جایہِ، الیوم نختم علی افواہہم و تکلمنا ایدیہم و تشہد ارجلہم۔ ترٛیٚیِم جاے، ویوم یحشر اعداء اللہ الی النار فہم یوزعون۔ سُہ دۄہ تھٲیزیو یاد، ییٚمہِ دۄہ تُہنٛدِ جسمُک اکھ اکھ چیٖز، حتیٰ کہ تُہنٛز یہِ ژم، یہِ تہِ دی گوٲہی۔ تُہنٛز ژم دی گوٲہی کہ کیٛاہ کیٛاہ چھُو تۄہہِ کوٚرمُت۔ اس لیے انسان کو گواہی دینی ہے۔ اگر کانٛہہ انسان یہ سمجھان چھُ کہ کچھ نہیں ہوگا، جناب، نہیں، نہیں، یہ انسان کا جسم یہ سارا ریکارڈ کر رہا ہے۔ بالکل CC camera لٔگِتھ۔ آز چھُ انسان نادان انسان، یہِ سمجھان، ہے، یتھ جایہِ چھُ کیمرہ، اتہِ گوٚو محتاط روزُن۔ خۄداے سُنٛد کیمرہ ہر وقت انسانس لٔگِتھ چھُ الگ، اور دوٚیِم انسان سُنٛد جسم، یہِ چھُ پانہٕ کیمرہ، اور یہ سارا جسم ریکارڈ کر رہا ہے۔ اتھ سمجھان، یہِ مۄکہِ، یہِ گژھِ ختم، یہِ نہیں، ختم نہیں ہوگا، یہِ چھُنہٕ مُمکِنٕے ختم گژھِ۔ اور عجیب کتھ چھِ کہ ہم ہر سال تجربہ کرتے ہیں، چیز ختم نہیں ہوتی، مگر خیال نہیں آتا۔ لیکن وۄنۍ گژھِ نا ونٛدٕ سٹارٹ، ونٛدٕ ییٚلہِ سٹارٹ گژھِ، کٕہٕنۍ چیٖز روزِ نہٕ، سٲری ختم۔ صرف زٔمیٖن، صرف میٚژ آسہِ، باقی کچھ نہیں بچے گا، ٹھیک ہے نا؟ یُتھُے رٮ۪تہٕ کول یی، زٔمیٖنَس منٛز یَتھ جایہِ یہِ چیٖز اوس، سُہ نیرِ بیٚیہِ تَتہِ۔ یَتھ جایہِ چرس، سُہ کیٛاہ چھُ آسان، سُہ بنٛگ، تَتھ جایہِ نیرِ سُہ، یَتھ جایہِ سۄے، تَتھ جایہِ نیرِ سۄے، یَتھ جایہِ یہِ چیٖز، سُہ چیٖز نیرِ۔ حتیٰ کہ یُتھُے رٮ۪تہٕ کول سٹارٹ گژھِ، مٔہۍ تہِ یِن، مَچھِ تہِ یِن، پونٛپُر تہِ یِن، تمام چیز واپس آ جائیں گے۔ یہ کیسے واپس آ رہے ہیں؟ یہ کہاں سے آ گئے واپس پھر؟ مطلب، ونٛدس منٛز اگر یِم سٲری ختم ٲسۍ گٔمٕتۍ، وۄنۍ کِتھ کٔنۍ گٔے بیٚیہِ دُبارٕ یِم؟ اور یۄس زٔمیٖن، یہِ ٲس بالکل میٚژ اَتہِ بَنیمٕژ، رب ٲس، شیٖن اوس، اَتھ شیٖنَس منٛز روٗد اَتہِ کِہیٖنۍ نہٕ۔ مگر یُتھُے رٮ۪تہٕ کول سٹارٹ گوٚو، سورُے کینٛہہ نیرِ۔ سب کچھ نکلنا شروع ہو جائے گا اور لازماً نکلے گا۔ حتیٰ کہ اَمیُک تجربہٕ اگر کرُن آسہِ، بالکل سُہ آسان تجربہٕ، آسان تجربہٕ۔ تۄہہِ آسِوٕ وٕچھمُت، ییٚتہِ چھِ آسان ہَنٛد کٔشیٖرِ منٛز واریاہ زیادٕ، اور بڑٕ مُفیٖد تریٖن چیٖز۔ تَتھ چھِ خبر کۭتیٛاہ دوا بَنان۔ یہِ ہَنٛد ییٚلہِ کھسان چھےٚ، تَتھ چھِ آسان لیٚدُر پوش۔ سُہ لیٚدُر پوش دۄیہِ ژورِ دۄہہِ بعد گژھِ سُہ پوش ختم، تَتھ جایہِ بَنہِ بدل نوٚو چیٖز، تَتھ چھِ وَنان بیول۔ سُہ بیول یُس چھُ آسان، سُہ چھُ آسان یِتھ کٔنۍ مٔہۍ چھِ آسان، تِتھَے کٔنۍ چھِ آسان، تَتھ چھِ یِتھ کٔنۍ کَران، سُہ چھُ بِکھران۔ یُس یہِ بِکھریو، یہِ چھُ بیول اَمیُک۔ یُس یہِ بِکھریو، یہِ چھُ اَمیُک بیول۔ یہِ پھیلہِ وۄنۍ زٔمیٖنَس منٛز۔ چھُ وۄنۍ کَتھ تَتھ جایہِ اَکھ پیوٗنٛت اَمیُک أکِس جایہِ، اَکھ پیٖس بیٚکِس جایہِ، بیٛاکھ پیٖس بیٚکِس جایہِ۔ وۄنۍ وَنٛدَس پیوٚو شیٖن اَتھ، شیٖنَس منٛز مۄکلیو، یہِ گوٚو ختم۔ ٹھیٖک، بظاہر گوٚو ختم، یُتھُے رٮ۪تہٕ کول یِیہِ، اَمہِ منٛز نیرِ ہَنٛد۔ یہ خدا کا نظام ہے، سیڈ کا سسٹم۔ جو ہے وجہ سے، کاش ہم سائنس پڑھنے والے اگر خدا کا، اللہ کا تعارف ذہن میں رکھ کر پھر سائنس کو پڑھیں گے، ایک ایک چیز تم کو بتائے گی اللہ کی قدرت کیا ہے، ایک ایک چیز۔ تِم چھِ میڈیکل کالجس منٛز پران انیٹمی، انیٹمی پڑھ کر خدا کو سمجھو، خداے سٕنٛز قدرت سمجھو تو انیٹمی پڑھ کر کے۔ وہ انیٹمی یہی تو بتاتی ہے نا، انیٹمی کیا، انسان سٕنٛز باڈی منٛز کُس چیٖز کیٛاہ چھُ اور کِتھ کٔنۍ چھُ کٲم کران، نم کِتھ کٔنۍ چھُ بڑان، یہِ کیٛازِ چھُنہٕ رُکان، دند کیٛازِ رُکے، أچھ پٮ۪ٹھ یُس یہِ کور چھُ، یہِ کِتھ کٔنۍ چھُ کٲم کران، انسان میوٚنٛڈ کِتھ کٔنۍ نِنگلاوان، ٲسس منٛز آب کتھ جایہِ چھُ خدا تعالیٰ پٲدٕ کران، کیٛازِ چھُ کران پٲدٕ؟ کاش خدا تعالیٰ سُنٛد تصور ذہنس منٛز تھٲیِتھ، پتہٕ کانٛہہ سا تہِ سائنس اگر انسان پرِ، ٹھیک، اللہ کی معرفت حاصل ہوگی۔ نادان ہیں وہ لوگ جو اللہ کی قدرت اور اللہ کی تخلیقات کو پڑھتے ہیں، پھر ملحد بنتے ہیں۔ اللہ کی قدرتیں پڑھ پڑھ کر تو اللہ کو سمجھو۔ جناب والا، اگر ژٕ وازٕ سُنٛد مزٕدار سیُن کھٮ۪وان، پتہٕ ونان، ہے، وازٕ چھُ زبردست، تو خدا تعالیٰ کی کائنات کو دیکھ کر کیوں نہیں کہتے اللہ کتنا بڑا ہے؟ یہِ چھُ اکھ سکالر اوسمُت، تٔمِس اوس ناو عنایت اللہ مشرقی۔ عنایت اللہ مشرقی اوس تٔمِس ناو۔ تٔمۍ ٲس اکھ تنظیٖم تہِ پنٕنۍ بنٲومٕژ، تَتھ ٲسۍ وَنان خاکسار تحریٖک۔ عنایت اللہ مشرقی اوس اکھ، أمۍ اوس آکسفورڈس منٛز پوٚرمُت، تٔمۍ چھِ اکھ تحریٖک تہِ چلٲومٕژ پننِس زمانس منٛز، تَتھ ٲس وَنان خاکسار تحریٖک، 70 برونٛٹھ۔ تٔمۍ چھُ پنُن واقعہ لیوٗکھمُت۔ تٔمۍ چھُ پنُن واقعہ لیوٗکھمُت، بہٕ ہسا اوسُس لندنس منٛز، کیٛازِ سُہ اوس تٔتی پران۔ بہٕ اوسُس لندنس منٛز، روٗد اوس وسان، بہٕ چھُس پکان کتھ تام جایہِ کُن، اورٕ وُچھ مےٚ نفر۔ بہٕ چھُس أمِس وٕچھان اصل پٲٹھۍ تہٕ مےٚ آو ذہنس منٛز، یہِ نفر یُس چھُ، یہِ چھُ وٕنکیٚنس دُنیاہس منٛز ساروی کھۄتہٕ ٹاپ کلاس آسٹرانامیُک مٲہِر۔ دنیا میں آسٹرانومی کا سب سے ٹاپ کلاس انسان یہ آ رہا ہے۔ أمِس چھُ ناو جیمز۔ آسٹرانومی چھُ اکھ علم یتھ منٛز یہِ سمجھنہٕ یِوان چھُ کائنات چھا کیٛاہ، فلکیات چھِ ونان تتھ۔ تو فلکیات کا سب سے بڑا عالم سر جیمز سامنے سے آ رہا تھا۔ مگر سُہ بدحواسی ہٕنٛدِ عالمس منٛز۔ ہیٚرِ چھُ روٗد وسان، چھاتہٕ چھُ تھوٚمُت تٔمۍ یپٲرۍ کِنۍ بنٛد، یپٲرۍ کِنۍ چھٔمٕژ کیٛاہ تام کِتاب۔ ییٚلہِ یہِ نکھٕ ووت، دوٚپنس، "جناب، گُڈ آفٹرنوٗن۔" دوٚپُن، "ہے، کیٛاہ گُڈ آفٹرنوٗن، کیٛاہ؟" دَپان، "جناب، ژٕ چھُکھا ٹھیٖک؟" دَپان، "ہا، بہٕ چھُس ٹھیٖک، کیٛاہ دٔلیٖل؟" دَپان، "ہیٚرِ چھُ روٗد وسان، چھاتہٕ چھُ تھوٚمُت ژےٚ بنٛد، یہِ کیٛاہ دٔلیٖل؟" دَپان، "ہے، ہے، مےٚ روٗد نہٕ خیالٕے، بس کوٚرُن چھاتہٕ ہیوٚر کُن۔" دَپان، "جناب، ژٕ کوٚت درٛامُت؟" دَپان، "یہِ کیٛاہ، عبادت کرنہِ۔" دَپان، "ژٕ چھُکھا خۄدا مانان؟" دَپان، "ییٚتہِ ہٮ۪کو نہٕ کَتھ کٔرِتھ، شامَس ییٖزِ میون گَرٕ، بہٕ آسے تَتہِ پیٛاران، تٔتی کَرو کَتھ۔" عنایت اللہ مشرقی چھُ وَنان، بہٕ ووتُس تَس نِش۔ یُتھُے مےٚ رِنٛگ بَجٲو، أمۍ سٕنٛز زَنان درٛاے، دَپان، "آ، سُہ چھُے پیٛاران ژٕ أنٛدرٕ، وات ژٕ اَندَر۔" بہٕ ژاس اَندَر، جیمز چھُ وَنان، "نہ، مشرقی، وَن ژٕ، ژٕ کیٛاہ اوسُکھ مےٚ پرٛژھان؟" دَپان، "جناب، ژٕ چھُکھا خۄدایَس تسلیٖم کٔرِتھ؟" دَپان، "آ، اَصٕل سوال کوٚرُتھ، بوز ژٕ وۄنۍ۔" یہِ چھُ وَنان وۄنۍ، وۄنۍ چھُ بوزناوان یہِ پوٗرٕ کہانی۔ دۄہ کیٛاہ گوٚو؟ یہِ دۄہ کوٗتاہ بوٚڑ چھُ؟ یہِ راوُنٛڈ کِتھ کٔنۍ کران؟ اَتھ منٛز ہیٖٹ کۭژاہ چھِ نیران؟ ژٔنٛدرٕ کوٗتاہ دوٗر؟ زٔمیٖن کِتھ کٔنۍ چھِ راوُنٛڈ کران؟ یہِ راوُنٛڈِنٛگ سسٹم چھُ کیٛاہ اَمیُک؟ یہِ کۭتِس کالَس منٛز اَکھ راوُنٛڈ کران؟ اَمیُک رفتار کیٛاہ چھِ؟ أکِس گھنٹَس تام چھُ یہِ بوزان، دَپان، کوٗتاہ بوٚڑ چھُ سُہ خۄدا، ییٚمۍ یہِ سٲرٕے کائنات بنٲومٕژ چھےٚ، یُس یہِ چلاوان چھُ۔ پَتہٕ چھُس وَنان مشرقی، علامہ مشرقی، ییٚمہِ وِزِ بہٕ یہِ سورُے پَران چھُس، پَتہٕ چھُس وَنان، میون جسمُک رُواں رُواں کہتا ہے، کتنا بڑا ہے وہ اللہ، کتنا بڑا ہے وہ اللہ جس نے یہ ساری کائنات بنائی۔ پَتہٕ چھُ وَنان، کیٛاہ زمین 1000 کلومیٹر کی رفتار سے دوڑ رہی ہے؟ اَسہِ چھا محسوٗس گژھان کِنہٕ نہ؟ دَپان، جب سے کائنات ہے تب سے 1000 کلومیٹر کی رفتار سے زمین دوڑ رہی ہے اور یہ زمین ایک سیکنڈ بھی آگے پیچھے نہیں جاتی۔ پتہٕ چھُس وَنان، أکِس سیکنڈس اگر أسۍ 1 لچھ حصہٕ کرو، 1 لاکھ حصے، یُس اکھ حصہٕ درٛاو، تیوٗتاہ ہن تہِ چھُنہٕ پتھ برونٛٹھ گژھان، یوٗت کنٹرول کٔرِتھ چھُ، کوتاہ بوٚڑ چھُ سُہ خۄدا۔ میرے بھائی، سُہ خۄدا چھُ وۄنۍ اَسہِ سوال پرٛژھان، دِیِو سا مےٚ جواب، تُہٕنٛز جوٲنی کِتھ کٔنۍ چھِ گُزیرمٕژ؟ سانہِ أچھِ دِنۍ گوٲہی، یِم أچھ کتھ کتھ جایہِ چھِ غلط استعمال گٔمژٕ۔ سانہِ اَتھٕ دِنۍ گوٲہی، یِم اَتھٕ کتھ کتھ جایہِ چھِ مےٚ غلط استعمال کٔرمٕتۍ۔ سانہِ کھۄر دِنۍ گوٲہی، کپٲرۍ کپٲرۍ چھِو تُہۍ پٔکمٕتۍ۔ سون دٮ۪ماغ دی گوٲہی، کم کم بُرٕ خیال ٲسمٕتۍ چھِ ذہنس منٛز۔ یہ جسم گواہی دے گا۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، کیا؟ گۄڈنیُک سوال یِیو کرنہٕ، جوانی کا حساب دے دو، کیسے گزاری تم نے؟ عن شبابہ فیما ابلاہ۔ تمہاری جوانی کے بارے میں سوال ہوگا، اپنی جوانی کا حال بتاؤ۔ وۄنۍ وٕچھتو أزِکۍ جوان تِم کتھ عالمس منٛز چھِ۔ أسۍ چھِ ڈرگسن منٛز، أسۍ چھِ بدکٲرین منٛز، فیشن، آوارگی، فضول خرچی، نہ تعلیم، نہ عبادت، نہ اخلاق، نہ کیریکٹر، کچھ بھی نہیں۔ سُے چیٖز، تَمہِ چیٖزُک حُکُم اگر نبی صٲبو دیُتمُت چھُ، أمِس أزکِس جوانَس چھُنہٕ سُہ ہضم گژھان۔ سُے چیٖز اگر فیشن یی، جناب، بہٕ چھُس کرنہٕ خٲطرٕ تیار۔ أمِس اگر سوال یی کرنہٕ، ژٕ چھُکھا نبی صٲبُن اُمتی کِنہٕ فیشن ڈیزائنرن ہُنٛد اُمتی؟ یہی بات اگر نبی نے فرمائی تھی، وہ تم کرنے کو کیوں تیار نہیں ہوئے؟ اور یہی بات جب فیشن بن کر کے آ گئی، وہ کرنے کو کیوں تیار ہو گئے؟ مردن ونیاکھ یزار کھٲلِو ہیوٚر، تتھ ٲسۍ مُسلمان مذاق کران۔ زنٮ۪ن ونیاکھ بۄن کھٲلِو، زنٮ۪و کوٚر ہیوٚر۔ پتہٕ ییٚمہِ وِزِ کیپری آے فیشن بٔنِتھ، ساروی کوٚر تی، دوٚپُن، جناب، أسۍ چھِ تیار۔ یہی بات نبی نے کہی تھی، ہضم نہیں ہو رہی تھی، اور یہی بات جب فیشن بن کر کے آ گئی، جناب، ہم تیار ہیں۔ اب مطلب کیا؟ أسۍ چھِ غلام تُہنٛدۍ۔ یہِ تُہۍ کرنٲیِو، أسۍ چھِ کرنہٕ خٲطرٕ تیار، اَسہِ چھُو نہٕ پنُن کٕہٕنۍ بیس۔ جناب، 5000 ہُنٛد بیل باٹم سُہ تہِ ژھیوٚنمُت۔ اور کم پہن ژھیوٚنمُت، سُہ چھُ پتہٕ بیٚیہِ تتھ ژٹان۔ کیازِ؟ ہُمو چھُ دوٚپمُت ذہن، آج پھٹا ہوا بیل باٹم جو ہے وہ چاہیے، وہ فیشن ہے۔ چھُ بڑٕ خۄش گٔژھِتھ أزِکۍ نوجوان سُے استعمال کران۔ اور ییٚمِس یوٗت زیادٕ ژھیوٚنمُت آسہِ، تیوٗت چھُ سمجھان، بہٕ چھُس خبر کیٛاہ، چھُنہٕ کینٛہہ بِچار، کیٛاہ خبر۔ یہی اسی گلی کا رہنے والا ہے، یہیں پھر رہا ہے، مگر خمار ہے ذہن میں کہ جناب، یِم گٔے سٲری بیکوٲرڈ، بہٕ چھُس فاروٲرڈ۔ کیٛازِ؟ مےٚ چھُ ژھیوٚنمُت لوٚگمُت یہِ۔ جب کوئی قوم ذہنی غلام بن جاتی ہے، ان کی حالت یہی ہوتی ہے پھر۔ تِم چھِ گُپنن ہٕنٛدۍ پٲٹھۍ آسان۔ آز گوٚو یِمن پتہٕ، پگاہ گوٚو ہُمن پتہٕ، ہُم وننس کٔرِو سا وۄنۍ یِتھ کٔنۍ، بس۔ ہُمو ونو وۄنۍ لٲگِو سا زنٮ۪ن ہٕنٛدۍ پٲٹھۍ وٲنٛکہٕ، لاجہِ یِمو وٲنٛکہٕ لاگٕنۍ۔ ہُمو وۄنۍ لٲگِو سا زنٮ۪ن ہٕنٛدۍ پٲٹھۍ کنہٕ واجہِ، لاجہِ یِمو کنہٕ واجہِ تہِ۔ زنٮ۪ن ووٚنُکھ، تُہۍ بٔنِو سا مرد، لٲگِو تُہۍ بیل باٹم، تِم ووٚنُکھ تِمو۔ حالانکہ جناب رسول اکرم صلی اللہ علیہ وسلم صاف صاف، لعنت ان مردوں پر جو عورتوں کا جل لباس پہنے، لعنت ان عورتوں پر جو مردوں کا سا لباس پہنے۔ مگر صورتحال یہاں تک کہ یہِ چھُنہٕ بوزنہٕ خٲطرٕ تہِ أزیُک جوان تیار، أزیُک مول موج چھُنہٕ بوزنہٕ خٲطرٕ تہِ تیار۔ بہرحال، گۄڈٕنیُک سوال آسہِ، اپنی جوانی کا مجھے حساب دو۔ خدا تعالیٰ ہن پنُن بوزنوو سورُے خدایَن، مےٚ کیٛاہ کیٛاہ چھُمو دیُتمُت، وہ تو اللہ نے دکھا دیا سارا۔ اب ہم سے پوچھیں گے، اپنی جوانی کا مجھے حساب دو۔ دوٚیِم سوال آسہِ، یوٗتاہ تُہۍ دیٖن زانان ٲسِو، تَتھ پٮ۪ٹھ چھُوا عمل کوٚرمُت، تَتھ دیٖتو حساب۔ یُس دیٖن تۄہہِ معلوٗم اوسوٕ، چلو جو مسئلہ تمہیں معلوم نہیں تھا، ژےٚ اوسُے نہٕ معلوٗم یہِ چیٖز چھُ فرض، گٔیے ژےٚ اَتھ جایہِ غلطی، چلو سُہ گوٚو معاف۔ مگر یُس چیٖز ژےٚ معلوٗم اوسُے، تَتھ پٮ۪ٹھ کوٗتاہ چھُتھ عمل کوٚرمُت، اَتھ دیُت وۄنۍ حساب۔ اس کا مجھے حساب دے دو۔ اور یِمن چیٖزن مُتعلق ژےٚ اصل پٲٹھۍ معلوٗم اوسُے، یہِ چھُ مےٚ تہٕ میٲنۍ نبی صٲبن حرام کوٚرمُت، تَتھ دِ سا حساب، تَتھ چھُ ژےٚ پرہیز کوٚرمُت کِنہٕ نہ؟ تو اس وقت حساب دینا ہے۔ پرٛٮ۪تھ اکھ مُسلمان مُلٲزِم چھُ زانان رِشوت چھِ حرام۔ کٕہٕنۍ اکھ چھُنہٕ یُس یہِ وَنہِ کہِ مےٚ چھُنہٕ بوٗزمُت آز تام رِشوت چھِ حرام، تیٚلہِ کیٛازِ چھُنہٕ رُکِتھ؟ پرٛٮ۪تھ اکھ دُکاندار چھُ زانان کہِ مِلاوٹ کَرٕنۍ چھِ حرام، تیٚلہِ کیٛازِ چھُنہٕ رُکِتھ یہِ؟ پرٛٮ۪تھ اکھ جوان چھُ زانان اجنبی لڑکی سے تہٕ بلا ضروٗرت کَتھ کَرٕنۍ چھِ حرام، تیٚلہِ کیٛازِ چھُنہٕ رُکِتھ یہِ؟ پرٛٮ۪تھ اکھ مُسلمان چھُ زانان دھوکہٕ دیُن، غلط کمٹمنٹس، غلط جُرم، تیٚلہِ کیٛازِ چھُنہٕ رُکِتھ؟ یہ سوچنے کی بات ہے۔ پھر کیوں نہیں اپنے آپ کو؟ جتنا دین تمہیں معلوم تھا، اس پر عمل کتنا کیا ہے، اس کا مجھے حساب دو۔ گٔے زٕ سوال۔ جوانی کیسے گزاری؟ جتنا علم تھا، اس پر عمل کتنا کیا؟ نمبر 3، ترٛیٚیِم سوال، پونٛسہٕ کِتھ کٔنۍ چھُ زیوٗنمُت؟ اَتھ دِ حساب مےٚ۔ ذہنس منٛز کیٛاہ کیٛاہ چھُتھ ژےٚ کوٚرمُت۔ ژٕ اوسُکھ بزنس کران، وَن سا فراڈ کتھ کتھ جایہِ کوٚرمُت۔ ژٕ اوسُکھ مُلازمت کران، وَن سا تتھ کیٛاہ کیٛاہ چھُتھ کوٚرمُت ژےٚ۔ پرٛٮ۪تھ کانٛہہ مُلٲزِم لٲگِن پانس میٖٹر، چاہے سُہ پرائیویٹ مُلٲزِم، چاہے کُنہِ ادارُک مُلٲزِم، سُہ لٲگِن پانس میٖٹر، سُہ کتھ عالمس منٛز چھُ، ڈیوٹی چھا پوٗرٕ دِوان کِنہٕ نہ، اور رِشوتُک عالم کیٛاہ چھُ، اور دفترُک قانوٗن کوٗتاہ استعمال کران سُہ عوامس پٮ۪ٹھ ظُلم کرنہٕ خٲطرٕ۔ سارنٕے مُلٲزمن چھُ معلوٗم دفترن ہُنٛد حال کیٛاہ چھُ۔ تِم چاہے تھٔدۍ چھِ تھٔدۍ مُلٲزِم آسن یا لۄکٕٹۍ مُلٲزِم آسن، سارنٕے چھُ معلوٗم دفترن منٛز کیٛاہ کیٛاہ چھُ گژھان۔ تَتھ منٛز چھِ أڑۍ ہیٖرا تہِ، تَتھ منٛز چھُنہٕ کٕہٕنۍ شک۔ اَتھ منٛز چھِ بعضے اِنسان تِم، رشک آتا ہے ایسے انسانوں کو دیکھ کر، لیکن تِم گٔے گِنے چُنے، ورنہ عموٗمی حالت چھِ سب کو معلوم۔ یہ دفتر والا ان کو ستاتا ہے، وہ دفتر والا ان کو ستاتا ہے۔ یِتھ کٔنۍ مےٚ ووٚن أکۍ شخصن، دَپان، "جناب، أسۍ ٲسۍ باقین خوٗن چوٗسان۔" مےٚ دوٚپُس، "اَدٕ وۄنۍ کیٛاہ گوٚو؟" دَپان، "ہُمن نیوٗ سون زُوٕے چوٗسِتھ۔" تٔمۍ ووٚن پَنُن، بہٕ کَتھ ڈپارٹمنٹس منٛز چھُس، تَتہِ کیٛاہ ٲسۍ أسۍ کران۔ پَتہٕ ووٚنُن ہُم ڈپارٹمنٹُک، تِمو کیٛاہ کوٚر اَسہِ۔ صحیح، سب کا حال یہی ہے۔ تو مال جو تم نے کمایا، وہ کیسے کمایا تھا؟ فراڈ کہاں کہاں کیا کیا کیے ہیں؟ میرے بھائی، اگر تُہۍ فراڈ بوٗزِو، کیٛاہ کیٛاہ چھُ گژھان، واریاہ آسنو معلوٗم، اور یوٗتاہن تۄہہِ معلوٗم، تَمہِ کھۄتہٕ کم آسن، اور تَمہِ کھۄتہٕ علاوٕ چھِ صورت حال ییٚتہِ۔ کیسے کیسے فراڈ، کیسے کیسے دھوکے، جو ہم بھی سنتے ہیں۔ پتہٕ آسہِ دوٚیِم سوال، یُس پونٛسہٕ ژےٚ زیوٗنمُت اوسُتھ، یہِ کتھ کتھ جایہِ چھُ خرٕچ کوٚرمُت؟ اتھ دِ ژےٚ حساب۔ جناب، وۄنۍ چھُ لوٚگمُت کٲشرو کیٛاہ، خانٛدر آسہِ، وۄنۍ چھِ راتس آسان گٮ۪وُن، بیٚیہِ چھُ آسان پوٗرٕ محلس بوزناوُن، مایِک چلان چھِ۔ پتہٕ ہے، یہِ تکلیٖف کیٛاہ؟ دپان، ہے، تُہۍ چھِو بیکوٲرڈ۔ پوٗرٕ محلہٕ پریشان، ہُم چھِ مایِک چلٲیِتھ۔ مال کمایا، خرچ کہاں کہاں کیا، اس کا حساب دو۔ جناب والا، تُہۍ گروپ بنٲیِتھ گٔیِو تُہۍ چکرس گُلمرگہِ، پہلگام، پتہٕ چھُو ساس بوٚد رۄپیہِ خرٕچ کٔرِتھ تھٲوِو، اتھ دیٖتو حساب، یہِ کتھ کتھ جایہِ چھُو تۄہہِ خرٕچ کوٚرمُت؟ تو حساب دینا ہوگا۔ تۄہہِ چھُو ساس بوٚد رۄپیہِ تتھ چیٖزس پٮ۪ٹھ خرٕچ کوٚرمُت یُس حرام۔ یُس انسان ڈرگس کاروبار کرِ، أمِس چھُ حساب دیُن۔ یُس انسان ڈرگس یوٗز کرِ، تٔمۍ کوٚر پنُن پونٛسہٕ خرٕچ اتھ پٮ۪ٹھ، تٔمِس تہِ چھُ حساب دیُن۔ تو جو کر رہا ہے، اس کو بھی حساب دینا ہے، اور جو خرید رہا ہے، اس کو بھی حساب دینا ہے۔ بلکہ حدیث پاکس منٛز چھُ، 10 چیزوں کی وجہ سے 10 آدمیوں کو لعنت ہوتی ہے ایک شراب کی وجہ سے۔ 10 نفرن پٮ۪ٹھ چھِ لعنت وسان اکھ چھُ ڈرگسُک پیٖس چھُ۔ ییٚمۍ انسانن یہِ تیار کوٚر، تٔمِس تہِ لعنت۔ ییٚمۍ انسانن بیٚکِس تام واتنوو، أمِس تہِ لعنت۔ ییٚمۍ انسانن یہِ پیک کوٚر، تٔمِس تہِ لعنت۔ ییٚمۍ انسانن یہِ حساب تھوو امیُک، تٔمِس تہِ لعنت۔ 10 نفرن چھِ لعنت۔ لاسٹس گوٚو، ییٚمۍ انسانن یہِ چوٚمُت آسہِ، تٔمۍ خرچو پونٛسہٕ۔ اصلی وجہ چھُ سُے، تٔمِس آسہِ حساب دیُن۔ ژےٚ اگر پونٛسہٕ اوسُے موٗجوٗد یا اوسُے نہٕ موٗجوٗد، ژےٚ چھُ گرُک چیٖز کُنمُت۔ یِم لڑکہٕ اتھ منٛز مُبتلا گژھان چھِ، تِہنٛز حالت چھِ آسان لاسٹس یہِ، تِم چھِ گرٕکۍ بانہٕ کٕنان اور پتہٕ چھِ یہِ چیٖز اور کِہیٖنۍ نہٕ، پتہٕ چھِ سڑکہِ پٮ۪ٹھ تِم گٹر نِوان تُلِتھ، پتہٕ چھِ کٕنان سُہ۔ مےٚ آیہِ اکہِ دۄہ زٔنۍ اکھ، دپان، "جناب، صورت حال حظ چھِ یہِ، میون نیٚچوٗ چھُ آسان انتظار کران، أمِس کر پیٚیہِ نِندٕر، تہٕ بہٕ نِمہٕ أمِس کنہٕ واجہِ کٔڑِتھ، اکھ چھَنہٕ نِمٕژ، وۄنۍ نِیہِ ہا بیٛاکھ کنہٕ واجہِ کٔڑِتھ، کیٛازِ تٔمِس چھُ آسان کیٛاہ تام چیوٚن۔" ییٚمِس انسانس یہِ عادت لوٚگ، اللہ اکبر۔ مطلب، صورت حال چھِ یہِ، گویا ییٚتہِ چھِ دٲر وٕنکیٚنس۔ أزۍ اوسُم اکھ جوان ونان، فلٲنی سکوٗلس منٛز چھِ ییٖتۍ بچہِ، تِم ٲسۍ گۄڈٕ ٹھیٖک، آز چھِ تِم ییٖتۍ بچہِ ڈرگسس منٛز مُبتلا گٔمٕتۍ۔ گرِ نیران چھِ سکوٗل خٲطرٕ، تِم چھِنہٕ سکوٗل آسان، تِم چھِ آسان کتھ تام مٲدانس منٛز۔ گرِ چھِ سمجھان تِم واتہِ سکوٗل، سکوٗل وٲلۍ سمجھان تِم آسان گرِ، تِم چھِ آسان کتھ تام مٲدانس منٛز۔ اتھ منٛز چھِ واریاہ انسان یِم کوٗشش آسان کران، یِم گژھِ اَسہِ خریدار بنٕنۍ، تِم آسان کوٗشش کران زیادٕ سے زیادٕ۔ میرے بھائی، پیسہ کہاں سے کمایا اور کہاں خرچ کیا، اس کا حساب دینا ہوگا۔ گٔے ژور سوال۔ جوانی کیسے گزاری؟ جتنا علم تھا اس پر عمل کتنا کیا؟ پیسہ کیسے کمایا اور خرچ کہاں کیا؟ اور آخری جو سوال ہوگا، عمر کس میں فنا کی؟ وَن سا چانہِ عمرِ ہُنٛد ایم کیٛاہ اوس؟ مقصد کیٛاہ اوس چانہِ زندگی ہُنٛد؟ کیٛاہ چھُتھ ژٕ پنُن یہِ ہسا ہدف بنوومُت، پنُن گول، پنُن ٹارگیٹ کیٛاہ اوسُے ژےٚ، یتھ پٮ۪ٹھ ژےٚ پنٕنۍ زندگی خرٕچ کٔرمٕژ چھےٚ؟ دوٚپُن، خۄدایا، مےٚ اوسُے ٹارگیٹ، گۄڈٕنیُک ٹارگیٹ اوس مےٚ گٔژھ تعلیٖم بنٕنۍ، پتہٕ اوسُم ٹارگیٹ وۄنۍ گژھم مُلازمت بنٕنۍ، پتہٕ اوسُم ٹارگیٹ وۄنۍ گوٚژھُم خانٛدر بنُن، پتہٕ اوسُم ٹارگیٹ وۄنۍ گوٚژھُم اولاد آسُن، پتہٕ اوسُم ٹارگیٹ یتھ وۄنۍ گژھم مکان آسُن، پتہٕ اوسُم وۄنۍ گژھم گاڑِ آسٕنۍ، بیٚیہِ فیسلٹیٖز آسٕنۍ، پتہٕ اوسُم وۄنۍ گژھم پونٛسہٕ آسٕنۍ، پتہٕ ہٮ۪مہٕ ہا بہٕ چکر کٔرِتھ، پتہٕ اوسُم پتہٕ بس یِموٕے ٲسۍ مےٚ، یوٚتام کہِ بُجر آو مۄکلیوس۔ دَپُس، یہ تمہارا کل خلاصہ ہے۔ ژٕ اوسُکھ وۄنۍ پننِس نبی صٲبنِس اُمتس منٛز پٲدٕ، یِہوٚے چھےٚ چٲنۍ زندگی ٲسمٕژ۔ تو جناب، یہی جواب دینا ہوگا۔ میرے بھائی، کتھ گٔیا ییٚتہِ پٮ۪ٹھ سٹارٹ کہِ یتھ دُنیاہس منٛز أسۍ چھِ وٕنکیٚنس، یتھ دُنیاہس منٛز چھِ بے شمار چیٖز أسۍ تسلیٖم کٔرِتھ وٕچھنہٕ ورٲے۔ تِم بے شمار چیٖز چھِ أسۍ تسلیٖم کٔرِتھ، اس لیے کہِ علامات چھِ موجود۔ تِمو بے شمار چیٖزو منٛز گۄڈٕنیُک چیٖز خدا تعالیٰ سٕنٛز ذات، یہ دنیا میں نظر آنے والی چیز نہیں ہے، یہ نبیوں کے کہنے پر اللہ کو ماننا ہے، تتھ چھِ ونان ایمان۔ صحابہٕ صٲبو چھُنہٕ یہِ سوال کوٚرمُت، یا رسول اللہ، خدا تعالیٰ ہٲیِن اَسہِ، ادٕ کرو أسۍ تسلیٖم خدا چھُ۔ البتہ یہِ سوال کوٚر تِمو، یا رسول اللہ، قیامتہٕ دۄہ وٕچھو نا أسۍ پنُن خدا؟ صحابہٕ صٲبو، جناب رسول اللہ صلی اللہ علیہ وسلم فرموو، یقیناً وٕچھون تُہۍ پنُن خدا قیامتہٕ دۄہ۔ تِتھے کٔنۍ یِتھ کٔنۍ 14ویں رات کا چاند تم آسمان میں چمکتا ہوا دیکھتے ہو، اسی طرح سے اپنے اللہ کو دیکھو گے۔ کذالک ترون ربکم، بخاری میں حدیث ہے، اسی طرح تم اپنے رب کو دیکھو گے۔ جب وِزِ وۄنۍ قیامتہٕ دۄہ خدا تعالیٰ سۭتۍ ملاقات یقینی، وۄنۍ اگر خدا تعالیٰ قیامتہٕ دۄہ سوال جواب کرِ، کٔرِو سا مےٚ سۭتۍ حساب، پتہٕ بوزنایہِ اللہ تعالیٰ، مےٚ کیٛاہ کیٛاہ چھُمو تۄہہِ عطا کوٚرمُت، مےٚ کیٛاہ کیٛاہ چھُمو تۄہہِ عطا کوٚرمُت، سُہ سورُے ڈِٹیل بوزناونہٕ پتہٕ وۄنۍ دیٖتو پنُن حساب۔ ژٕ دِ سا پننہِ جوٲنی ہُنٛد حساب مےٚ، بیٚیہِ دِ سا پننہِ پونٛسُک حساب، زیوٗنُتھ کتہِ تہٕ خرٕچ کتہِ کوٚرُتھ، بیٚیہِ یہِ کینٛژھا دیٖن ژےٚ معلوٗم اوسُے، تمیُک حساب دِ۔ تہٕ چانہِ زندگی ہُنٛد ایم کیٛاہ اوسمُت، امیُک حساب دِ۔ اَسہِ چھُ سارنٕے أکِس أکِس پنُن پنُن حساب دیُن۔ قرآن کریمس منٛز چھُ سُہ دۄہ تھٲیزیو یاد، یوم یفر المرء من اخیہ و امہ، وہ دن یاد رکھنا جس دن ماں اپنے بیٹے سے بھاگے گی، شوہر اپنی بیوی سے بھاگے گا، بھائی اپنے بھائی سے بھاگے گا، حتیٰ کہ نیٚچوٗ گژھِ ماجہِ نِش یا موج یی نیٚچوِس نِش۔ گوٚبرا، مےٚ چھِ اکھ نیکی وٕنکیٚس مجبوٗری۔ تہٕ موج وَنٮ۪س، مےٚ چھُنہٕ نیٚچوٗ زامتُے نہٕ، ژٕ کیٛاہ، ژٕ کُس؟ میرا تو بچہ تھا ہی نہیں کوئی۔ یوم یفر، دۄن جایَن چھُ قرآن کریمس منٛز بیان آمُت کرنہٕ، یوم یفر المرء من اخیہ و امہ، سُہ دۄہ تھٲیزیو یاد جس دن بھاگے گا انسان اپنے بھائی سے، اپنی ماں۔ اور اتھ منٛز چھُ ساروی کھۄتہٕ زیادٕ مشکل ترین مرحلہٕ یُس چھُ، ساروی کھۄتہٕ زیادٕ مشکل ترین مرحلہٕ، اللہ تعالیٰ بچٲیِن، اللہ بچٲیِن۔ سُہ کیٛاہ چھُ؟ سُہ گوٚو یہِ کہِ اللہ جل شانہ ہر چیز برداشت کر لیتے ہیں، مگر حضور کی تکلیف برداشت نہیں کرتے۔ حضور ہُنٛد تکلیف چھُنہٕ اللہ تعالیٰ برداشت کران۔ ہر چیز برداشت۔ حتیٰ کہ اگر کانٛہہ خدا تعالیٰ ہس بُرٕ بھلہٕ ونہِ، اللہ کو کوئی پرواہ نہیں۔ ونان چھِ آسان لُکھ، ہو خدایا، ژےٚ آوُے نا انصاف دِنہٕ، ہو خدایا، ژےٚ آوُے نا نظرِ، ونان چھِ آسان لُکھ، اللہ کو کوئی پرواہ نہیں، اللہ اللہ ہے۔ مگر جناب رسول اکرم صلی اللہ علیہ وسلم کی ذرا سی بھی برداشت نہیں ہے۔ امِچ مثال ونہٕ بہٕ۔ حضور نبی علیہ الصلوۃ والسلام، تِمن آو اکھ وفد ملاقات کرنہٕ خٲطرٕ۔ یتھ چھِ ونان قبیلہ بنو تمیم۔ یِم آیہِ ملاقات کرنہٕ خٲطرٕ۔ یِم چھِ أڑۍ مُسلمان ٲسمٕتۍ، اَڑٮ۪ن چھُ اوسمُت اسلام قبوٗل کرُن۔ ییٚمہِ وِزِ یِم حٲضِر سپدے، گٔے یِمن سۭتۍ واریاہ ڈِٹیل کتھ۔ واریاہ واقعات چھِ تَمہِ وِزِ گٔمٕتۍ۔ تَتھ منٛز چھُ یہِ تہِ واقعہ گوٚمُت۔ تِمو منٛز ووٚن کم تام ووٚن، "حضرت، حضرت، اَسہِ حظ چھُ تۄہہِ مِنت تھٲومٕژ، احسان کوٚرمُت تۄہہِ پٮ۪ٹھ، أسۍ بنے مُسلمان۔ اَسہِ کوٚر احسان تۄہہِ، أسۍ بنے مُسلمان۔" حضرتو فرموو نہٕ کِہیٖنۍ، خاموش۔ قرآنٕچ آیت گٔے نٲزِل۔ اللہ تعالیٰ ہن فرموو، یِمن ؤنِو تُہۍ جواب، تُہۍ چھِوا مِنت تھٲیِتھ کہِ تُہۍ کٔرِو اسلام قبوٗل؟ تُہٕنٛز چھَنہٕ کٕہٕنۍ مِنت۔ مِنت چھےٚ سٲنۍ، مےٚ کٔرمو تۄہہِ اسلامٕچ توفیٖق، ایٖمانٕچ توفیٖق کٔر مےٚ عطا۔ یمنون علیک ان اسلموا، یِم چھا مِنت تھٲیِتھ یِمو کوٚر اسلام قبوٗل؟ قل، فرمٲیِو، لا تمنوا علی، مےٚ چھُنہٕ کٕہٕنۍ احسان تُہُنٛد، بل اللہ یمن ان ہداکم، خۄداے سٕنٛز چھو مِنت، تٔمۍ کٔرنو توفیٖق، ایٖمان بنیو۔ گوٚو اکھ واقعہ یہِ تہِ۔ اکھ واقعہ گوٚو یہِ کہِ حضور نبی علیہ الصلوۃ والسلامو کوٚر وۄنۍ اِرادٕ، یِمو چھُ وۄنۍ واپس نیرُن، یہِ چھُ فلٲنی علاقٕکۍ، تہٕ پوٗرٕ علاقہٕ خٲطرٕ بناوُن اکھ زیُٹھ۔ علاقہٕ خٲطرٕ بناوُن اکھ، کیٛاہ وَنو تَتھ، أمیٖر وَنوس۔ أزکِس زمانَس منٛز کانٛہہ لفظ اگر آسہِ، یُس علاقُک زیُٹھ آسان چھُ، سُہ لفظ، بہرحال، اَمی قبیٖلہٕ منٛز چھُ کانٛہہ اِنسان یُس اَمہِ علاقُک زیُٹھ بناوُن چھُ۔ حضوٗرو سوٗنٛچ، یِم کۭتۍ نفر چھِ، یِمو منٛز کُس روزِ مُنٲسِب، اَتھ کِس کوٚر حضوٗرو مشورٕ تہِ۔ مشورس منٛز بُلووُکھ حضرت صدیق اکبر رضی اللہ تعالیٰ، فرمووُکھ، صدیق ابو بکر، ژٕ دِ یِمن اِنسانن نظر، پتہٕ وٕچھ مےٚ، پتہٕ وَن مےٚ کُس روزِ مُنٲسِب، سُے بناوُن أسۍ۔ سۭتی فرمووُکھ حضرت عمر ابن خطابس، عمر، ژٕ دِ نظر یِمن، پتہٕ وَن مےٚ مشورٕ کُس روزِ مُنٲسِب، کُس بناوون زیُٹھ۔ آسان چھُ یہِ۔ فرض کرو، بچس چھُ ایڈمِشن کرناوُن، وۄنۍ چھِ کران مشورٕ، مےٚ ؤنِو مشورٕ، ہۄتھ کالجس منٛز ہا کِنہٕ ہۄتھ کالجس منٛز، یتھ مدرسس منٛز ہا کِنہٕ ہۄتھ مدرسس منٛز۔ فرض کرو، بچس چھُ رشتہٕ کرُن، دۄن ژۄن جاین چھُ نظرن تل، أسۍ چھِ مشورٕ کران، ہۄتھ جایہِ کروا کِنہٕ ہۄتھ جایہِ کرو۔ فرض کرو، نفرس چھُ بزنس کرُن، وۄنۍ چھُ مشورٕ کران، بہٕ کرا ییٚمیُک بزنس کِنہٕ ہُمیُک بزنس۔ فرض کرو، نفرس چھُ بزنس کرُن، بہٕ کرا فلٲنۍ جایہِ کِنہٕ بہٕ کرٕ فلٲنۍ جایہِ۔ فرض کرو، نفرس چھُ جاب کرُن، بہٕ کرا یہِ جاب کِنہٕ بہٕ کرٕ، یِتھَے کٔنۍ مشورٕ۔ حضوٗر تہِ آسہِ مشورٕ کران۔ صدیق اکبر رضی اللہ تعالیٰ عنہ، تِم سپدے حٲضِر، تِمو کٔر عرض، یا رسول اللہ، یِم نفر یِم آمٕتۍ چھِ، یِمو منٛز چھُ زیادٕ مُنٲسِب، زیادٕ بہتر، تُہۍ بنٲیِن فلٲنی اِنسان سربراہ، أمِس چھُ ناو قعقاع، قعقاع ابن معبد، یہِ روزِ مُنٲسِب، یہِ بنٲیِو تُہۍ سربراہ۔ وۄنۍ سپدے حٲضِر حضرت عمر فاروق۔ تِمو کوٚر، یا رسول اللہ، مےٚ حض دِژ اصل پٲٹھۍ یِمن نظر، مےٚ چھِ ذہنس منٛز یِوان فلٲنی روزِ زیادٕ بہتر، سُہ بنٲیِن تُہۍ سربراہ۔ أمِس چھُ ناو اقرع ابن حابس، اقرع ابن حابس۔ یہِ واقعہ یُس بہٕ ونان چھُس، یہِ چھُ تفسیٖر چٮ۪ن کِتابن منٛز تہِ، حدیث چٮ۪ن کِتابن منٛز تہِ، سیرت پاکہٕ چٮ۪ن کِتابن منٛز تہِ، ترٛٮ۪ن طبقن۔ علم تفسیر، علم حدیث، علم سیرت۔ علم تفسیرس منٛز چھُ یہِ واقعہ یِوان سورہ حجراتُک تفسیر۔ علم حدیثس منٛز چھُ یہِ واقعہ یِوان بخاری شریف کتاب تفسیرس منٛز۔ سیرت چٮ۪ن کتابن منٛز چھُ پننہِ جایہِ۔ بخاری منٛز چھُ واقعہ یِتھے پٲٹھۍ موجود۔ کیازِ بخاری منٛز چھُ اکھ چیپٹر علم تفسیر، کتاب تفسیر، تتھ منٛز چھُ پوٗرٕ اکھ چیپٹر، تتھ منٛز چھُ واقعہ موجود۔ حضرت عمر فاروق، صدیق اکبر رضی اللہ تعالیٰ عنہ دِژ مشورٕ، حضرت، قبیلہ بنو تمیم کا سربراہ قعقاع ابن معبد کو بنائیے۔ عمر فاروقن دیُت مشورٕ، حضرت، اقرع ابن حابس کو بنائیے۔ صدیق اکبر رضی اللہ تعالیٰ، تِمن گوٚو تھوڑا تعجب۔ تِمو سوٗنٛچ کہِ مےٚ ییٚمۍ سٕنٛز راے دِژاے، أمِس تہِ پزِ ہے تٔمۍ سٕنٛز راے دِنۍ، زیادٕ مُنٲسِب۔ مُمکِن چھُ صدیق اکبرن آسہِ أمِس اِشارٕ دیُتمُت، بایا، اَتہِ چھُ چلان مشورٕ، کُس تام یی امیر بناونہٕ، شاید ژٕے ما یِکھ امیر بناونہٕ، تہٕ بہٕ دِمہٕ چٲنی راے ویسے۔ تہٕ ہُمِس آسہِ ذہنس منٛز، مےٚ ما بناوَن وۄنۍ امیر علاقُک زیُٹھ۔ عمر فاروق رضی اللہ عنہ تھٲوٕس بدل انسان سٕنٛز راے، اقرع ابن حابس۔ صدیق اکبرن تِمو فرموو، ہے، ژےٚ کیٛازِ دِژٕتھ ہُم سٕنٛز راے؟ ژٕ دِزِ ہا ییٚمۍ سٕنٛزٕے۔ ژےٚ کیٛاہ فٲیدٕ اوسُے مُخالفت کٔرِتھ؟ ژٕ دِنہٕ ہا ییٚمۍ سُنٛدُے ناو۔ حضرت عمر فاروقن فرموو، نہ جناب، مےٚ آو ہُے ذہنس منٛز تہٕ مےٚ دیُت تٔمۍ سُنٛدُے۔ ہے نہ نہ، ژٕ آسے میٲنۍ مُخالفت کرٕنۍ شاید، ژےٚ پزی نہٕ یہِ کرُن۔ حضرت عمر فاروقن فرموو، بہٕ کیٛازِ کرٕ ہا تُہنٛز مُخالفت؟ تۄہہِ دِژا پنٕنۍ راے، مےٚ دِژ پنٕنۍ راے۔ حضرت فاروق صدیق اکبرن، ہے نہ نہ، ژٕ آسے یِہوٚے مُخالفت کرٕنۍ، ژٕ کیٛازِ کرکھ یہِ مُخالفت؟ حضرت عمر فاروقن کہا، بہٕ کیٛازِ کرٕ ہا تُہنٛز مُخالفت؟ مےٚ دِژ پنٕنۍ راے۔ حضرت صدیق اکبر نے کہا، نہ نہ، مےٚ چھُ باسان ژٕ کٔرتھ مُخالفتٕے۔ یہ جو دو تین مرتبہ بات ہوئی، جناب رسول اللہ صلی اللہ علیہ وسلم تشریف فرما۔ یِمو کٔر پانہٕ ؤنۍ یہِ بَڑِ کَتھ۔ حضور کو تعجب ہو گیا، میٲنۍ موجودگی منٛز کِتھ کٔنۍ کٔر یِمو بَڑِ کَتھ؟ مگر فرمووُکھ نہٕ کِہیٖنۍ، کچھ نہیں۔ اچھا، نیٖرِو سا، گٔژھِو تُہۍ، بہٕ کَرٕ پانَے فٲصلہٕ، ہُہ بَناوُن نا سربراہ کِنہٕ یہِ بَناوُن؟ ٹھیٖک چھا؟ أسۍ کَرو پانَے وۄنۍ فٲصلہٕ۔ قعقاع ابن معبد، قعقاع چھُ عجیٖب لفظ۔ کٲشُر کاکا چھُنہٕ یہِ، یہِ چھُ قعقاع عربی لفظ۔ قاف، عین، قاف، الف تہٕ عین۔ قعقاع۔ قعقاع ابن معبد۔ بخاری شریفس منٛز چھُ کتاب تفسیرس منٛز۔ جناب صدیق اکبر اور عمر فاروق نکل گئے۔ حضور نبی علیہ الصلوۃ والسلام کوٚر پتہٕ فٲصلہٕ، مگر فٲصلہٕ کرنہٕ برونٛٹھ گٔے آیت نٲزِل۔ تتھ منٛز فرموو اللہ تعالیٰ ہن، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اے ایمان والو، اپنی آواز نبی کی آواز سے اوپر مت کرنا۔ ولا تجہروا له بالقول، بڑِ کٔرزیو نہٕ یِمن سۭتۍ کتھ۔ کجہر بعضکم لبعض، یِتھ کٔنۍ تُہۍ پانہٕ ؤنۍ بڑِ کتھ چھِو کران۔ ان تحبط اعمالکم، تُہنٛدۍ اعمال ژھٕنو أسۍ ختم کٔرِتھ۔ میرے بھائی، انسان چھُ سونٛچان، صدیق اکبر چھُ یتھ کائناتس منٛز نبی صٲبو پتہٕ ساروی کھۄتہٕ تھوٚد انسان۔ عمر فاروق گوٚو سُہ اِنسان کہِ حضوٗرو فرموو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، یِہوٚے آسہِ ہے۔ عمر فاروق گوٚو سُہ اِنسان کہِ انگریزن چھُ لیوٚکھمُت کہِ عمر فاروق گوٚو سُہ اِنسان ییٚمۍ پننِس زمانس منٛز زٕ سپر پاور طاقتہٕ فنا ژھٕنۍ کٔرِتھ۔ سُہ مائیکل ہارٹ، ییٚمۍ کِتاب لیٚچھمٕژ چھِ 100 بڑے آدمی، تَتھ منٛز چھُ تٔمۍ لیوٚکھمُت، عمر فاروق گوٚو سُہ اِنسان کہ جس نے گدڑی پہن کر کے دو سپر پاور طاقتوں کو فنا کر دیا تھا۔ یقیناً قیصر و کسریٰ فنا، سُہ اوس عمر فاروق رضی اللہ تعالیٰ عنہ۔ عمر فاروق گوٚو سُہ اِنسان، حضوٗرو فرموو، شیطان بھی عمر کے سائے سے ڈر جاتا ہے، عمر کے سائے سے ڈر جاتا ہے۔ صدیق اکبر تہٕ عمر فاروق چھِ مخاطب، اور قرآن کریمس منٛز چھُ اللہ تعالیٰ بیان فرماوان، تُہۍ کٔروا بڑِ کتھ حضوٗرن برونٛٹھ کنہِ، تمہارے اعمال ہم ختم کر دیں گے۔ وانتم لا تشعرون، تِمن پَیی روزِ نہٕ۔ اللہ برداشت نہیں کرتے۔ حضور کا معاملہ۔ امہِ کھۄتہٕ زیادٕ عجیٖب چھُ کہِ جناب رسول اللہ صلی اللہ علیہ وسلم، تِمن چھِ ٲسمٕژ اکھ پۄپھتٕر بیٚنہِ۔ پۄپھتٕر بیٚنہِ چھُ اوسمُت نکاح، سۄ ٲس نہٕ یژھان سُہ نکاح کرُن، مگر چوٗنٛکہِ حضوٗرو اوس اصرار کوٚرمُت، حضوٗرن ہُنٛد اصرار، لہذا مجبوٗر گٔے سۄ نکاح ماننہٕ خٲطرٕ، ورنہ سۄ ٲس نہٕ تیار، بہٕ کرٕ أمِس سۭتۍ نکاح۔ حضرت زینب رضی اللہ تعالیٰ عنہا چھنہٕ آمادٕ ٲسمٕژ، بہٕ کرٕ نکاح زید ابن حارثہ سۭتۍ۔ حضور نے اصرار کیا، تمہیں کرنا پڑے گا۔ حضور کے اصرار کی وجہ سے زینب رضی اللہ تعالیٰ عنہا نے نکاح مان لیا زید ابن حارثہ کے ساتھ۔ مگر رشتہٕ گوٚو نہٕ سُہ کامیاب۔ تِمن روٗز انبن، مزاج رلیو نہٕ، پوٚتُس گٔے طلاق۔ طلاق سپدنہٕ پتہٕ چھُ وۄنۍ حضرت زینب تہِ واریاہ پریشان اور حضوٗرن تہِ گوٚو بڑٕ افسوس کہِ ہے، مےٚ کرنایو بڑٕ شوقہٕ سان یہِ رشتہٕ، چلیو نہٕ یہِ، طلاق گوٚو۔ ہُپارِ چھُ زید ابن حارثہ سُہ صحابہٕ صٲب کہِ قرآنس منٛز چھُ صرف أکۍ سُنٛد ناو، سُہ گوٚو یِہوٚے زید ابن حارثہ۔ قرآنس منٛز چھُنہٕ بیٚیہِ کٲنٛسہِ صحابہٕ صٲبُن ناو۔ صدیق اکبر کا تذکرہ قرآن میں ہے، مگر نام نہیں ہے۔ صدیق اکبر رضی اللہ تعالیٰ عنہ سٕنٛدِ واقعاتن ہُنٛد تذکرٕ چھُ قرآنس منٛز، مگر ناو چھُنہٕ تِہُنٛد۔ زید ابن حارثہ سُنٛد ناو تہِ چھُ قرآنس منٛز۔ فلما قضى زيد منها وطرا، جب زید نے اپنی بیوی کے ساتھ زمانہ گزار لیا، اس کے بعد ان کو طلاق ہو گئی۔ زید کا لفظ آیا ہے وہاں۔ تو زید ابن حارثہ رضی اللہ تعالیٰ عنہ کو طلاق ہو گئی۔ حضرت زینب تہِ چھِ بڑٕ پریشان، مےٚ گوٚو طلاق۔ حضوٗر تہِ چھِ بڑٕ غمزدٕ، رشتہٕ گوٚو نہٕ کامیاب، طلاق گوٚژھ نہٕ گژھُن، مگر گوٚو۔ اتھی پریشٲنی ہٕنٛدِس عالمس منٛز گٔے آیت نٲزِل۔ تتھ منٛز چھُ اللہ تعالیٰ فرماوان، یا رسول اللہ، وۄنۍ کٔرتو تُہۍ یہِ نکاح أمِس زینب رضی اللہ تعالیٰ عنہ سۭتۍ۔ حضور نبی علیہ الصلوۃ والسلام اوس، مےٚ چھِنہٕ حالات وٕنکیٚنس نکاح کرنٕکۍ، اس لیے کہ گرس منٛز چھِ آلریڈی ازواج مطہرات موجود، حضرت عائشہ، حضرت حفصہ، حضرت ام سلمہ، حضرت سودہ، ازواج مطہرات موجود، اس لیے نوٚو نکاح چھُنہٕ مےٚ ضروٗرت۔ مگر خدا تعالیٰ سٕنٛدِ طرفہٕ حُکُم، تُہۍ چھُو نکاح کرُن۔ حضور ٲسۍ نہٕ یژھان نکاح کرُن، مگر خداے سٕنٛدِ طرفہٕ حُکُم، اسہِ ژھُن یہِ نکاح کٔرِتھ، تُہۍ چھُو نہٕ زٔمیٖنَس پٮ۪ٹھ کِہیٖنۍ کرُن۔ ہم نے نکاح کر دیا۔ آسمانن پٮ۪ٹھ گوٚو نکاح۔ پتہٕ چھِ حضرت زینبس منٛز چھِ ونان باقٕے ازواج مطہراتن، تُہُنٛد نکاح چھُ گوٚمُت زٔمیٖنس پٮ۪ٹھ، میون نکاح چھُ گوٚمُت آسمانس پٮ۪ٹھ۔ گوٚو یہِ نکاح۔ نکاح چونکہ گوٚو عجیب اندازس منٛز اور خدا تعالیٰ ہن کوٚر آرڈر کہ ہم نے آپ کا نکاح کر دیا، آپ کو ماننا پڑے گا۔ حسن اتفاق کہ حضوٗرن ہٕنٛز مٲلی پوزیشن چھِ واریاہ اصل ٲسمٕژ امہِ وِزِ، تہٕ حضوٗرو کوٚر دعوتُک انتظام بٔڑِس پیمانس پٮ۪ٹھ۔ صحابہٕ صٲب چھِ بڑٕ فخر سان ونان، حضور نے ہم کو دعوت ولیمہ کھلائی۔ تتھ منٛز ہسا ٲس ژوٚٹ تہِ تہٕ ماز تہِ اوس۔ فاکلنا لحما وخبزا، یہ بھی بخاری میں ہے۔ اسہِ ہسا ژوٚٹ تہِ کھیٚیہِ، ماز تہِ کھیوٚو تمہِ دۄہ۔ بہرحال صحابہ کرام اب دعوت میں ہیں۔ چونکہ اعلان گوٚو، تمام لوگوں کو دعوت ہے حضور کے گھر میں، چھِ صحابہٕ صٲب یِوان، کھٮ۪وان تہٕ نیران۔ صحابہ آ رہے ہیں، کھا رہے ہیں اور نکل رہے ہیں۔ ہوتے ہوتے کیا ہوا؟ لاسٹس چھِ زٕ یا ترٛےٚ صحابہٕ صٲب، تِم یُتھُے فارغ گٔے، تِم روٗدۍ أتی بِہِتھ۔ وہی بیٹھے رہے وہ۔ واریاہس ٹایمس روٗدۍ تِم بِہِتھ۔ حضور نبی علیہ الصلوۃ والسلامس سوٗنٛچ، یِم وۄتھان، یِم نیرہن، تہٕ مےٚ ٲس پنٕنۍ کٲم۔ مگر تِم روٗدۍ بِہتھٕے۔ حضور بہت دیر تک سوچتے رہے، یِمن گوٚژھ ذہنس منٛز یُن، کمرٕ گٔژھۍ خٲلی کرٕنۍ یِم۔ مگر تِمن آو نہٕ ذہنس منٛز۔ حضور آسہِ سوٗنٛچمُت کہِ بہٕ ونہٕ ہا یِمن، ہے ؤتھِو وۄنۍ کٔرِو کمرٕ خٲلی، مگر حضورو فرموو نہٕ کِہیٖنۍ، رحمت للعالمین، اس لیے حضورو فرموو نہٕ کینٛہہ، ؤتھِو کمرٕ کٔرِو خٲلی، کچھ نہیں۔ البتہ حضور نے یہ سوچا، میں خود اٹھ جاؤں گا، یِمن تہِ پیٚیہِ ہٮ۪س، یِم تہِ وۄتھن۔ حضور اٹھ گئے، چلے گئے مرحوٗم چھِ أتی بِہِتھ۔ حضوٗرو کٔر مُلاقات حضرت عائشہ سۭتۍ، حضرت حفصہ، باقین سۭتۍ مُلاقات کٔرِتھ، کتھ باتھ کٔرِتھ، تِمو پرُژھ تہِ کیٛاہ تام، حضوٗرو دیُت جواب۔ حضوٗر آے بیٚیہِ واپس نظر دِنہٕ خٲطرٕ، یِم چھا أتی بِہِتھ کِنہٕ چھِ درٛامٕتۍ؟ تِم چھِ تٔتۍ ٲسمٕتۍ بِہِتھ۔ حضوٗر گٔے بیٚیہِ واپس۔ یِمن یی ذہنس منٛز، یِم وۄتھن نیرن، کمرٕ کرن خٲلی، تہٕ مےٚ چھِ پنٕنۍ کٲم۔ مگر ان کے ذہن میں نہیں آیا۔ میرے بھائی، ذرا سا سوچے، اگر حضوٗرو فرمومُت آسہِ ہے، کمرٕ کٔرِو سا خٲلی، پتہٕ اگر تِم وۄتھٕ ہن نہ، ہٮ۪کہٕ ہا ؤنِتھ، کیٛازِ ؤتھۍ نہٕ تِم؟ حضوٗرے حُکُم اوس کوٚرمُت، تِمن پزِ ہے فوراً کھڑا گژھُن، فوراً نیرُن، مگر نہیں۔ اگر تِمن پانہٕ آسہِ ہے ذہنس منٛز آمُت کہ حضور چاہتے ہیں ہم اٹھ جائیں، پتہٕ آسہٕ ہن نہٕ تِم ؤتھمٕتۍ، توتہِ ہٮ۪کہٕ ہا گِلہٕ کٔرِتھ، تۄہہِ اگر ذہنس منٛز آو یہِ، پتہٕ کیٛازِ ؤتھِو نہٕ تُہۍ؟ نہ فرموو حضوٗرو اور نہ ان کے ذہن میں آیا۔ ترٛیٚیِمہِ لٹہِ ییٚلہِ حضوٗرو تشریٖف اوٚن، تِم چھِ أتی بِہِتھ، مگر وۄنۍ پیوٚو تِمن حٮ۪س کہِ ہے، ترٛیٚیہِ پھِرِ دِژ حضوٗرو نظر، اَسہِ پزِ وۄنۍ وۄتھُن۔ وۄنۍ ؤتھۍ تہٕ درٛاے۔ حضور نے کچھ نہیں فرمایا۔ تُہۍ کیٛازِ روٗدوٕ ییٖتِس کالس بِہِتھ؟ تِمو ٲس نہٕ کانٛہہ نافرمٲنی کٔرمٕژ۔ صادق القول صحابہ کرام ٲسمٕتۍ چھِ۔ امہِ جذبہٕ سۭتۍ چھِ اتھ جایہِ بِہِتھ تِم کہِ قسمتن چھِ آز گۄڈٕنِکۍ پھِرِ اندر أسۍ ژامٕتۍ۔ حضوٗرن ہٕنٛدِس کاشانہ مُبارکس منٛز، دولت خانہ مُبارکس منٛز۔ آیندہ خبر ہٮ۪کوا اندر أژِتھ کِنہٕ نہٕ؟ یہِ برکت جاے، بجایہِ اس کے کہِ کُنہِ سڑکہِ پٮ۪ٹھ بیٚہمو، کُنہِ دُکانس پٮ۪ٹھ بِہِتھ، امی جذبہٕ سۭتۍ ٲسمٕتۍ چھِ تِم بِہِتھ اتھ جایہِ۔ اگر حضوٗرو منع آسہِ ہے کوٚرمُت، پتہٕ اگر امہِ باوجوٗد روزہن تِم بِہِتھ، افسوسٕچ کتھ ٲس۔ تِمن اگر پانہٕ آسہِ ہے ذہنس منٛز آمُت، تمہِ باوجوٗد اگر تِم بِہِتھ، توتہِ ٲس افسوس، مگر ایسا کچھ نہیں ہوا۔ صحابہٕ صٲب ییٚلہِ تِم واپس درٛاے، قرآنٕچ آیت گٔے نٲزِل، تتھ منٛز چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا لا تدخلوا بیوت النبی، اے ایمان والو، نبی کے گھر میں اندر نہیں آنا، الا ان یؤذن لکم، مگر ییٚمہِ وِزِ تۄہہِ اجازت آسیو، تَمہِ وِزِ ییٖزیو۔ پتہٕ فرمووُکھ برونٛٹھ کُن، ییٚمہِ وِزِ تُہۍ بتہٕ کھٮ۪تھ مۄکلٲیِو، جب تم کھانا کھا چکے، ولا مستأنسین لحدیث، اتہِ ٲسۍزیو نہٕ بیٚہوان تُہۍ کتھٕ دربار لٲگِتھ، اتہِ ٲسۍزیو نہٕ بیٚہوان تُہۍ دربار لٲگِتھ۔ ان ذلکم کان یؤذی النبی، امہِ سۭتۍ چھُ میٲنِس نبی صٲبس ایٖزا گژھان۔ پتہٕ فرموو برونٛٹھ کُن، یُس میٲنِس نبی صٲبس ایٖزا واتنایہِ، تٔمِس چھو دُنیاہس منٛز تہِ لعنت تہٕ آخرتس منٛز تہِ لعنت۔ میرے بھائی، تِمو کیٛاہ ایٖزا اوس واتنومُت؟ یہِ چھِ سونٛچنٕچ کتھ۔ یا ایھا الذین آمنوا لا تدخلوا بیوت النبی الا ان یؤذن لکم الی طعام غیر ناظرین اناہ ولکن اذا دعیتم فادخلوا فاذا طعمتم فانتشروا۔ ییٚلہِ تۄہہِ وننو أژِو اندر، تمہِ وِزِ أژۍزیو۔ ییٚلہِ تُہۍ مۄکلٲیِو بتہٕ، ییٚتہِ کھٮ۪تھ مۄکلٲیِو، فوراً نیٖرزیو۔ ولا مستأنسین لحدیث، بیٹھ کر باتیں مت کرنا۔ ان ذلکم کان یؤذی النبی، اس سے میرے نبی کو اذیت پہنچتی ہے۔ ما کان لکم ان تؤذوا رسول اللہ، تُہنٛدِ خٲطرٕ چھُنہٕ مُنٲسِب تُہۍ واتنٲیِو نبی صٲبس تکلیف۔ ما کان لکم ان تؤذوا رسول اللہ۔ پتہٕ چھُ برونٛٹھ کُن، یُس میٲنِس نبی صٲبس ایٖزا واتنایہِ، تٔمِس چھُ دُنیا اور آخرتس منٛز لعنت۔ میرے بھائی، اللہ تعالیٰ حضور کی تکلیف برداشت نہیں کرتے۔ وۄنۍ کیٛاہ چھُ اَسہِ سوال، یُس اَسہِ چھُ سوال، قیامت کے دن جب ہم پہنچیں گے، پتہٕ فرمان حضوٗرن، وَل سا، دِ سا مےٚ پنُن حساب، ژٕ میون اُمتی اوسُکھ۔ وَن سا، چٲنۍ زندگی کِژھ چھےٚ گُزریمٕژ؟ مےٚ یِم چیٖز فرض ٲسۍ کٔرمٕتۍ، تِم چھِتھا کٔرمٕتۍ ژےٚ؟ ژےٚ آسیا تِمن چیٖزن ہٕنٛز نفرت؟ یِم چیٖز مےٚ لٲزِم، میٛانٮ۪ن چیٖزن ہٕنٛز آسیا ژےٚ نفرت؟ ژےٚ آسیا ہُمن ہٕنٛدۍ چیٖز پسنٛد یِوان؟ ژٕ اوسُکھ سمجھان بہٕ کرٕ ہُہُنٛد سٹایل، پتہٕ آسہٕ بہٕ خبر کیٛاہ۔ اور اگر بہٕ نبی صٲبُن سٹایل اختیار کرٕ، بہٕ ہسا گژھٕ بیکوٲرڈ، ژٕ اوسکھا یی سمجھان؟ یہ سارا جب حضور ہم سے سوال کریں گے، پتہٕ ؤنۍ تو أسۍ کیٛاہ جواب دِمو تَمہِ وِزِ، کیٛاہ جواب دِمو؟ پتہٕ اگر حضور فرماوان، وۄنۍ کتھ یِژھ ژٕ مےٚ سۭتۍ، مےٚ چھُ برونٛٹھ واتُن، تتہِ ییٚلہِ حساب شروع گژھِ، پتہٕ فرمایہِ مےٚ اللہ تعالیٰ، أنِو حضرت پنٕنۍ اُمت، ہٲیِو مےٚ تُہنٛز اُمت کِژھ چھےٚ۔ یِتھ کٔنۍ مول ونان نیٚچوِس، ہاو سا مےٚ رِزلٹ کارڈ ووتا کِنہٕ نہٕ؟ تَتھ منٛز کیٛاہ کیٛاہ، کۭتیٛاہ نمبر چھی ژےٚ؟ یِتھ کٔنۍ پرنسپل صٲب ہیٚکہِ سکوٗل کٮ۪ن سٹافس پرٛژھِتھ، دِ سا حساب، چانہِ کلاسن ہُنٛد کیٛاہ حال چھُ، سلیبس کوٚت ووت؟ سیم اسی طرح سے اللہ تعالیٰ حضور سے پوچھیں گے، حضرت، أنۍ تون پنٕنۍ اُمت، بہٕ وٕچھِ ہا تُہنٛز اُمت کِژھ چھےٚ، کیٛاہ حالت چھِ تِہنٛز۔ حضور نبی علیہ السلام ہیٚکہِ نہٕ اَسہِ پانَس سۭتۍ پَکنٲیِتھ تَتہِ۔ پٔکِو سا مےٚ سۭتۍ، بہٕ ہاوٕ تُہۍ چھِو اَتھ لایق۔ بہٕ ہاوٕ خۄدایَس، میٛٲنۍ اُمت چھےٚ یہِ۔ بس اَمہِ کُے سوال جواب چھُ تیار کَرُن۔ حدیث مبارکس منٛز چھُ موجود۔ جناب رسول اللہ صلی اللہ علیہ وسلم فرمومُت، حدیثٕچ کتاب چھِ مشہوٗر تریٖن مسلم شریف۔ یُس یہِ امام ییٚمۍ یہِ مسلم شریف کتاب لیٚچھمٕژ چھِ، عجیٖب انسان۔ سٲری چھِ ایک سے ایک، خۄدا چھُنہٕ بنٛد ایک سے ایک۔ اللہ اکبر۔ امام مسلم رحمہ اللہ تعالیٰ کِتھ حالاتن منٛز لیکھِتھ کہِ تِم ٲسۍ حدیث ژھانٛڈان۔ بچس ووٚنُکھ، ہے، بہٕ شۄنٛگہٕ مگر بۄن ژھانٛڈا بہٕ حدیث۔ بچن ووٚن، حضرت، کانٛہہ چیٖز ما کٔرِو تناوُل؟ فرمٲیس، آ، اَتہِ چھِ کھٔزٕر ٹوکٕر، ژٕ کھٔزٕر اَن یور تہٕ بہٕ کھٮ۪مہٕ کھٔزٕر تہِ تہٕ حدیث تہِ ژھانٛڈٕ۔ چھُ حدیث ژھانٛڈان، اکھ اکھ کھٔزٕر کھٮ۪وان، ٲنٛٹ دِوان دٲرِتھ، اکھ اکھ کھٔزٕر کھٮ۪وان، ٲنٛٹ دِوان دٲرِتھ، اکھ اکھ ورُق پھِران، حدیث ژھانٛڈان۔ ٹھیٖک چھا؟ یہِ چھُ تیوٗت منہمک، یہِ چھُ تیوٗت مشغوٗل اتھ حدیث ژھانٛڈنس منٛز، پوٗرٕ راتس چھُ یہِ ورق پھِران تہٕ حدیث ژھانٛڈان، پوٗرٕ راتس۔ ہۄپٲرۍ کِنۍ چھُ سُہ تمام کھٔزٕر ٹوکٕر سٲرٕے کھیٚیہِ تٔمۍ۔ کھجور کی ساری ٹوکری کھا گئے اور ادھر سے حدیث ڈھونڈتے رہے ساری رات۔ صبح کے قریب حدیث مل گئی، صبح کے قریب حدیث مل گئی، مگر یپٲرۍ چھِنہ سٲری کھٔزٕر تٔمۍ کھیٚمٕتۍ، ڈائجسٹ ہیوٚک نہٕ کٔرِتھ تہٕ گُزریو أتھی منٛز۔ تو امام مسلم کی وفات کیسے ہوئی ہے؟ کھجور کھانے سے۔ اور کھجور بھی کیسے کھائی؟ اتنے زیادہ کھجوریں کھائی، مگر کھائی اس دھیان میں، خیال یُس تٔمِس روٗدمُت، روٗد اتھ کھانس۔ یِتھ کٔنۍ ییٚتہِ کٔشیٖرِ منٛز اکھ اِنسان چھُ گُزریومُت، سُہ اوسمُت چھُ ناوِل پَران، ناوِل۔ یَپٲرۍ چھِن تھوٚمُت تِم گٲرۍ، خبر تُہۍ زٲنِوا گٲرۍ کِنہٕ نہٕ؟ گٲرۍ چھِ تَتھ، ییٚلہِ تِم گٲرۍ کھٮ۪وان چھِنہ، تَتھ چھُ آسان پَنُن الگ انداز۔ سُہ چھُ اکھ اکھ تُلان، تھاوان یِتھ کٔنۍ ژھٕنان ہُپٲرۍ۔ اکھ اکھ تُلان کھٮ۪وان، پوٗرٕ ٹوکٕر تھایہِ تٔمۍ، ٹھیٖک؟ صُبحن ییٚلہِ تٔمِس ٲس یورٕ آمٕژ بٔرِتھ پوٗرٕ، کیٛازِ سُہ ٹوکٕر ٲس تِم سٲرٕے کھٮ۪مٕژ، ہُپٲرۍ اوس ناوِل پَران، صُبحن چھُ گُزریومُت سُہ۔ مےٚ چھُ کِتابہِ منٛز یہِ پوٚرمُت، واللہ اعلم۔ میرے بھائی، جناب رسول اللہ صلی اللہ علیہ وسلم، مسلم شریفٕچ حدیث، مسلم شریفس منٛز چھُ حدیث کہ جناب رسول اللہ صلی اللہ علیہ وسلم آسن حوض کوثرس پٮ۪ٹھ انتظار کٔرِتھ۔ سُہ حوض کوثر یُس قیامتہٕ دۄہ صرف اکھ جاے چھِ ییٚتہِ تریش بنہِ، اور سُہ تریش تہِ آسہِ حضوٗرن ہٕنٛدِ کنٹرولس منٛز، بیٚیہِ امہِ علاوٕ نہٕ بیٚیہِ کٲنٛسہِ۔ حضور کے کنٹرول میں وہ پانی ہوگا، اس کے علاوہ کسی کے پاس نہیں۔ احادیثن منٛز چھُ حوض کوثرٕچ تریش شیٖنہٕ کھۄتہٕ ٹھنڈٕ، دۄدٕ کھۄتہٕ سفید، مٲنٛچھ کھۄتہٕ زیادٕ مٔدٕر، اور یُس اکھ گِلاس، اکھ کپ تمہِ منٛز چیٚیہِ، تہٕ جنتس منٛز اژنس تام یِم 50,000 ؤری آسن، زٕہٕنۍ لگہِ نہٕ أمِس تریش۔ یُس امہِ منٛز اکھ گِلاس چیٚیہِ بدستِ جناب رسول اکرم، تتھ چھِ ونان حوض کوثر۔ ییٚمہِ وِزِ وۄنۍ قیامتہٕ دۄہ تِم تمام خۄداے سٕنٛدۍ بنٛدٕ آسن، جسم ننگا، نیچے نہ جوتا، زمین سخت تانبے کی جیسی، سورج سر کے اوپر، نہ چھِ پلو، نہ بیہنٕچ جاے، نہ شُہُل، نہ بانہٕ، نہ کھۄر بانہٕ، نہ کھٮ۪ن، نہ تریش، کچھ نہیں۔ 50,000 سال، 50,000 ؤری چھُ اتھٕے حالتس منٛز روزُن۔ انسان کرِ کوشش، بہٕ مرٕ ہا، مگر مرِ تہِ نہٕ، کیونکہ موت کو بھی موت آ گئی ہے، اس لیے موت بھی نہیں آئے گی۔ سُہ گوٚو قرآنس منٛز چھُ، انسان کرِ تمنا، خۄداے مےٚ ژھٕن تہٕ فناہ کٔرِتھ، مگر موت بھی نہیں آئے گی، موت بھی نہیں آئے گی۔ وۄنۍ ژھانڈان تریش، مگر تریش چھنہٕ کُنی۔ صرف حضور کے پاس۔ امت، یہ جناب رسول اللہ صلی اللہ علیہ وسلم کی امت چلتی رہے گی، حضور پانی پلاتے رہیں گے۔ پٔکِو سا برونٛٹھ، آسہِ حساب چلان، وٲتِو تُہۍ۔ آخری امتی ییٚمہِ وِزِ یی، تٔمِس چاوٕ بہٕ تریش، پتہٕ واتہِ سُہ برونٛٹھ۔ تمام امت آسہِ برونٛٹھ درٛامٕژ، پتہٕ آسن حضور سونٛچان، توتہِ کرٕ بہٕ انتظار، ممکن چھُ پتھ ما آسہِ کانٛہہ روٗدمُت، ہو سکتا ہے پتھ آسہِ روٗدمُت کانٛہہ۔ انتظار کرتے کرتے نہ جانے کتنے سو سال گژھن حضور انتظار۔ پتہٕ سونٛچان، وۄنۍ آسہِ نہٕ کانٛہہ، تِم آسن سٲری درٛامٕتۍ۔ یوٗتاہ کال گوٚو انتظار کران، وۄنۍ کُس آسہِ پتھ؟ سونٛچان سونٛچان اتھے ما وٕچھان، برونٛٹھ چھُ کُن، اورٕ چھُ کُس تام پکان، پوٗرٕ گروپ۔ حضور وٕچھان، ہے، یِم کتہِ ٲسۍ وٕنِس تام، یِم کٕم چھِ؟ ہۄپٲرۍ سونٛچان، کم سے کم میٲنۍ امت آسہِ نہٕ یہِ، یِم آسن باقٕے قوم، یاجوج ماجوج چھا، چاینیز چھا، کم خبر کم انسان چھِ، قبائلی جنگلی چھا، کم سے کم میری امت نہیں ہوگی، مگر توتہِ کرٕ بہٕ انتظار۔ جب وہ نزدیک آئیں گے تو حضور کہیں گے، یہ تو میری امت۔ یِم ٲسۍ مُسلمان، مگر یِم کَتہِ ٲسۍ وٕنِس تام؟ یِم کَتھ مُصیٖبتَس منٛز آسَن وٕنِس تام؟ تہٕ کیٛاہ بُری حالت آسہِ یِمَن گٔمٕژ تریشہِ؟ بہرحال چھِ پَکان، حضوٗر کَران تیٲری، یِمَن آسہِ تریش۔ خبر کۭتیٛاہ ہَتھ ؤری گٔے یِمَن۔ اَتھٕے دوران پَکان پَکان تہٕ اچانک یی منٛزٕ رُکاوٹ، یی منٛزٕ یی پردٕ، ہُم ہُم سایڈٕ تہٕ حضوٗر ییٚمہِ سایڈٕ۔ حضوٗر گژھان پریشان، یا اللہ، بہٕ اوسُس تیٲری کران، یِمن چاوٕ بہٕ تریش، یِم کیٛازِ آیہِ رُکاونہٕ؟ تہٕ خۄدا تعالیٰ سٕنٛدِ طرفہٕ یی جواب، یا رسول اللہ، تُہۍ چھُوا معلوٗم تۄہہِ پتہٕ یِہٕنٛز دیٖنی زندگی کیٛاہ ٲسمٕژ چھِ؟ حضوٗر سونٛچان، اچھا، یِم چھِنہٕ میٲنِس دیٖنس پٮ۪ٹھ روٗدۍمٕتۍ۔ پتہٕ فرماوان، سحقاً سحقاً لمن غیر دینی، تیٚلہِ گژھن یِم برباد، تیٚلہِ گژھن یِم تباہ، اگر یِم میٲنِس دیٖنس پٮ۪ٹھ چھِنہٕ روٗدۍمٕتۍ، مےٚ کیٛاہ ضوٚرتھ چھِ یِہٕنٛز تیٚلہِ؟ میرے بھائی، أسۍ سونٛچو، أسۍ ما چھِ اتھ کیٹیگری منٛز؟ رحمت للعالمین ایک طرف سے انتظار میں ہوں گے۔ صحابہٕ کہو، یا رسول اللہ، بہٕ ژھانٛڈمو تۄہہِ قیامت تام، تُہۍ کتہِ ٲسِو؟ حضوٗر فرمو، جہاں حوض کوثر کا پانی پلایا میں وہیں ہوں گا۔ تٔمۍ کوٚر، یا رسول، تتہِ کیٛاہ ٲسِو کران؟ بہٕ آس اُمتس تریش چاوان۔ یہِ چھُ عرض کران، یا رسول، اگر وہاں نہیں ہوں گے پھر کہاں ہوں گے؟ حضوٗرو فرمو، تیٚلہِ آسے بہٕ تتھ جایہِ، یتھ جایہِ اعمال نامہٕ آسن تولان۔ أمۍ کوٚر، یا رسول، تتہِ کیٛاہ ٲسِو تُہۍ کران؟ فرماو، ییٚمہِ سٕنٛدِ نامۂ اعمال نیکی کم آسن، تتھ ترٛاوٕ بہٕ اتھٕ، سُہ کھسہِ بۄن۔ تٔمۍ کوٚر، یا رسول، اگر تتھ جایہِ تہِ ٲسِو نہٕ، تیٚلہِ کتہِ ژھانٛڈمو بہٕ تۄہہِ؟ فرمووُکھ، تیٚلہِ آسے بہٕ ہوٚتہِ پُل صراطس پٮ۪ٹھ۔ أمۍ کوٚر، یا رسول، تتہِ کیٛاہ کٔرِو؟ فرمووُکھ، یِم برونٛٹھ گژھنُک خطرٕ آسہِ جہنمس منٛز، تِم بچاوکھ۔ اللہ اکبر۔ ایک طرف سے رحمت، ادھر سے حضور نے کیا فرمایا؟ برباد، مےٚ چھَنہٕ۔ اور ترٛیٚیِمہِ جایہِ چھُ حضوٗرو فرمومُت، سُہ چھُ ییٚتی نصیحت کٔرمٕژ۔ میرے بھائی، بس سُہ چھُ سمجھُن اَسہِ۔ اللہ تعالیٰ کٔرِن، اللہ تعالیٰ بوٗزِن، سٲنۍ حالت گٔژھ سۄے بنٕنۍ۔ کیٛاہ فرمو حضوٗرو؟ حضوٗر ییٚلہِ حجس منٛز چھِ ٲسمٕتۍ، حضوٗرن چھُ ذہنس منٛز وۄنۍ کہِ بہٕ چھُس یا 2 یا 3 رٮ۪تن دُنیاہس منٛز۔ اور یتھ عرفات کِس مٲدانس منٛز چھِ ٲخری مُلاقات۔ آیندہ آسہِ نہٕ یِمن سۭتۍ میون کٕہٕنۍ مُلاقات۔ کوٚرُکھ عرفات کِس مٲدانس منٛز اعلان، لُکو اصل پٲٹھۍ بوٗزِو، تۄہہِ سۭتۍ چھو یتھ مٲدانس منٛز یہِ ٲخری مُلاقات۔ تۄہہِ سۭتۍ چھو یتھ مٲدانس منٛز یہِ ٲخری مُلاقات۔ نَیہِ ؤریہِ آسو نہٕ بہٕ۔ یہِ چھُ اصل پٲٹھۍ سمجھُن، عرفات کِس مٲدانس منٛز یُس سُہ دۄہ اوسمُت چھُ، تمہِ قٕسمُک بابرکت دۄہ نہ چھُ تمہِ برونٛٹھ اوسمُت زانٛہہ، نہ آسہِ قیامتس تام زانٛہہ۔ عرفات کِس مٲدانس منٛز سُہ دۄہ چھُ تیوٗت بابرکت دۄہ اوسمُت کہِ نہ چھُ امہِ برونٛٹھ زانٛہہ سُہ دۄہ اوسمُت تا آدم، از آدم تا حضوٗر، یُتھ بابرکت دۄہ چھُنہٕ زٕہٕنۍ اوسمُت۔ اور حضوٗرو پتہٕ قیامتس تام آسہِ نہٕ یُتھ بابرکت دۄہ۔ وجہ یہِ، امہِ دۄہ چھِ پانہٕ جناب رسول اکرم صلی اللہ علیہ وسلم اور تقریباً 1.25 لچھ صحابہٕ صٲب حجس منٛز۔ نَیہِ ؤری چھِ صحابہ کرامن ہُنٛد تعداد زیادٕ، مگر حضوٗر چھِنہٕ۔ امہِ برونٛٹھ چھِ حضوٗر ٲسمٕتۍ، مگر صحابہٕ صٲب ٲسۍ نہٕ۔ لہذا یہ سب سے عجیب دن ہے۔ یہِ چھُ سُہ دۄہ کہِ یُتھ دۄہ یی نہ چھُ امہِ برونٛٹھ آمُت زانٛہہ عرفاتس منٛز، نہ یی امہِ پتہٕ۔ وجہ، امہِ دۄہ چھُ حضوٗر تہِ پانہٕ موجوٗد اور صحابہٕ صٲبن ہُنٛد تعداد چھُ 1.25 لچھ یا 1,40,000۔ حجۃ الوداع میں صحابہ کی تعداد کتنی ہے؟ کتابن منٛز چھُ اجن کتابن منٛز 1,20,000، اجن کتابن منٛز 1,30,000، اجن کتابن منٛز 1,40,000۔ یہِ مختلف تعداد، تتھ چھِ وجوہات۔ سُہ چھُنہٕ کینٛہہ خامخواہ۔ سُہ کِتھ کٔنۍ گوٚو یہِ تعداد الگ الگ؟ تتھ چھِ وجوہات۔ بہرحال، یُتھ لچھ علاوٕ صحابہٕ صٲبن ہُنٛد تعداد میدان عرفاتس منٛز چھُ، پانہٕ چھِ جناب رسول اکرم صلی اللہ علیہ وسلم موجود۔ یُتھ بابرکت دۄہ نہ امہِ برونٛٹھ نہ امہِ پتہٕ۔ اتھ منٛز کوٚر حضوٗر اعلان، تۄہہِ سۭتۍ چھو یہِ ٲخری مُلاقات یتھ میدانس منٛز۔ پتہٕ چھکھ واریاہ نصیحت کٔرمٕژ۔ بلکہ ڈاکٹر حمید اللہ، ڈاکٹر حمید اللہ چھُ گُزریمُت، واریاہ بوٚڑ سکالر۔ سُہ چھُ اوسمُت فرانسس منٛز۔ ڈاکٹر حمید اللہ چھُ اوسمُت فرانسس منٛز۔ اجن کتابن منٛز چھُ لیکھِتھ، تقریباً 50,000 نفر چھِ تٔمۍ سٕنٛدِس اَتھس پٮ۪ٹھ مُسلمان بنیمٕتۍ۔ ٹھیٖک، أکِس کِتابہِ منٛز چھُ یہِ لیکھِتھ۔ أکِس جایہِ چھُ مےٚ تٔمۍ سُنٛد انٹرویو پوٚرمُت۔ تٔمۍ چھُ انٹرویوَس منٛز پانہٕ ووٚنمُت کہ اس فقیر کے ہاتھ پر لاکھوں لوگوں نے کلمہ پڑھا ہے، اور اس میں دنیا کے بعض بڑے بڑے لوگ بھی ہیں، لیکن انہوں نے کہا، ہمارا نام کبھی ظاہر مت کرنا۔ چھُ حمید اللہ صٲب، کتہِ اوسمُت؟ فرانس۔ ستن زبانن منٛز چھِ تٔمۍ کِتاب لیچھمٕژ۔ انگلش، فرنچ، جرمنی، عربی، فارسی، اردو تہٕ ترکی۔ ستن زبانن، جرمنی منٛز تہِ۔ فرنچ لینگویج منٛز ساروی کھۄتہٕ بہتریٖن ترجمہٕ یِوان ماننہٕ حمید اللہ صٲبُن۔ سُہ اوس حیدرآبادُک۔ جامعہ عثمانیہ چھِ حیدرآباد یونیورسٹی، تَتہِ اوس تٔمۍ پوٚرمُت، تہٕ انٹرنیشنل لا، اسلام کا انٹرنیشنل لا، اَتھ پٮ۪ٹھ چھےٚ تٔمۍ ڈگری کٔرمٕژ۔ پتہٕ گوٚو سُہ جرمنی، پتہٕ گوٚو سُہ فرانس، جرمنی منٛز کران اکھ ڈگری، بیٚکِس جایہِ کران بیٛاکھ ڈگری، بنیو سُہ، گۄڈٕ اوس PhD، پتہٕ بنیو D.Litt، پتہٕ بنیو LittD، پتہٕ بیٚیہِ کیٛاہ تام۔ سُہ چھُ عالمی سکالر یِوان ماننہٕ، سیرتُک مٲہِر اوس پننِس زمانس منٛز پوٗرٕ ورلڈس منٛز یِوان ماننہٕ۔ ییٚلہِ تٔمِس واریاہ بوٚڑ اعزاز دِتُکھ، اعلان أکِس مُلکس منٛز، مُسلمان مُلکس منٛز، تَتہِ کوٚرُکھ اعلان، أمِس ہسا دِمو 10,000، یہِ ہسا 10 لچھ ڈالر کِنہٕ کیٛاہ۔ تٔمۍ لیکھنٲو چِٹھۍ، بہٕ چھُس نہٕ انعام وِنعام رٹان، میں نہ حکومتوں کا انعام لیتا ہوں، نہ لوگوں کا انعام لیتا ہوں، وہیں تقسیم کر دو۔ یہِ چھُ حمید اللہ صٲب، مطلب، اکیلا روٗدمُت چھُ یہِ، نہ خانٛدر۔ اکھ کمرٕ پیرسس منٛز، أکِس کُنجس منٛز اوس آسان تٔمِس بانہٕ، بیٚکِس کُنجس منٛز گوٚس لیٹریٖن، یہِ باتھ روٗم، أکِس کُنجس منٛز گوٚو سُہ کچن تہٕ باقی سارے کتابہٕ۔ ساری زندگی وہیں گزاری ہے۔ امریکہ میں وفات ہوئی ہے، بیمار گوٚو، سُہ نیوٗ پتہٕ رشتہٕ دارو امریکہ، تٔتی چھُ سُہ گُزریومُت، اکیلا انسان، شادی بھی نہیں کی۔ ٹھیک۔ ییٚلہِ یہِ اسلامی مملکت بنے آیہِ، تتھ یُس اسلامی قانوٗن بناونہٕ خٲطرٕ پینل بنٲو، تتھ منٛز اوس حمید اللہ صٲب۔ ژور نفر کریکھ طے، یُس اسلامی قانوٗن بنایہِ، اسلامی لا۔ ٹھیک۔ اکھ اوس حضرت مولانا مفتی محمد شفیع صٲب، دوٚیِم اوس علامہ سلیمان ندوی، ترٛیٚیِم اوس ڈاکٹر حمید اللہ، ژوٗرِم اوس وۄنۍ شاید ظفر احمد انصاری کِنہٕ کُس، تِم ژور نفر ٲسمٕتۍ چھِ۔ خیر، حمید اللہ صٲبن چھُ لیوٗکھمُت، اللہ اکبر۔ جناب رسول اکرم صلی اللہ علیہ وسلم حجۃ الوداعس منٛز کوٚر تِمو اعلان۔ یُس اعلان تِمو کوٚرمُت چھُ، ڈاکٹر حمید اللہ چھُ لیکھان، عالمی منشور محمد رسول اللہ نے حجۃ الوداع میں اعلان کیا ہے۔ تَتھ چھُ وَنان سُہ عالمی منشور۔ تَتھ چھُ وَنان سُہ حقوق انسانی کی تفصیل یہ بیان کی، آداب انسانی کی تفصیل یہ بیان کی۔ چھُ ڈاکٹر حمید اللہ، یُس دُنیاہُک ماہر ترین اسلامی قانونُک ماہر اوسمُت چھُ، سُہ چھُ وَنان عالمی منشور نبی صلی اللہ علیہ وسلم نے حجۃ الوداع میں بیان کیا تھا۔ ٹھیک۔ یِہوٚے ڈاکٹر حمید اللہ صاحب چھُ وَنان، اس دنیا میں بین الاقوامی معاہدہ سب سے پہلے محمد رسول اللہ نے کیا ہے، اس سے پہلے دنیا کے کسی سربراہ نے، سب سے پہلے محمد رسول اللہ ہے جس نے انٹرنیشنل لا کی بنیاد ڈالی ہے اور بین الاقوامی معاہدہ کیا ہے۔ یعنی حضور جب مدینہ آئے ہیں تو حضور نے وہاں کی تمام قوموں کے ساتھ مل کر ایک اسٹیٹ بنایا اور اس اسٹیٹ میں مل جل کر رہنے کا فیصلہ کیا۔ یہ پہلا ہے، اس سے پہلے دنیا میں کہیں نہیں ہوا ہے۔ یہِ چھُ حمید اللہ صٲبن اعلان کوٚرمُت، چیلنج چھُ یہِ کہ انٹرنیشنل لا کی بنیاد محمد رسول اللہ نے رکھی ہے اور بین الاقوامی معاہدہ، قوموں اور قوموں کو ایک ساتھ رہنا ہے، ایک ملک میں رہنا ہے، کس طرح سے ہم رہیں گے، اس کا سب سے پہلا قانون 52 دفعات پر مشتمل، یہِ چھُ حمید اللہ صٲب لیکھان، ڈاکٹر حمید اللہ۔ خیر، تو ڈاکٹر حمید اللہ نے لکھا کہ محمد صلی اللہ علیہ وسلم نے حجۃ الوداع میں اعلان کر دیا، وہ عالمی منشور بیان کیا حضور نے۔ تتھ منٛز چھُ حضوٗرو فرمومُت، لُکو اصل پٲٹھۍ بوٗزِو، مےٚ چھُ ییٚمہِ عالمہٕ تۄہہِ برونٛٹھ رۄخصت گژھُن۔ بہٕ آسمو قیامتہٕ دۄہ تتہِ انتظارس منٛز۔ بیٚیہِ ہسا کرٕ بہٕ فخر باقٕے قومن۔ بہٕ دپکھ، وٕچھِو سا میٲنۍ اُمت، میری امت کو دیکھو۔ پتہٕ ونن، میری امت کے جوان کتنے اچھے ہیں، تُہنٛدۍ جوان برباد، میری امت کے جوان کتنے پاکیزہ، میری امت کے حکمران کتنے اچھے ہیں، میری امت کی عورتیں کتنے پاک دامن ہیں، میری امت کے علماء کتنے اچھے ہیں۔ اکھ اکھ طبقہٕ کرٕ بہٕ بیان۔ پتہٕ فرمووُکھ، مگر خبردار، خبردار، اتھ حالتس منٛز وٲتۍزیو نہٕ مےٚ برونٛٹھ کن کہ تُہنٛدِ سۭتۍ یی مےٚ خۄدایس برونٛٹھ کن گراو کرنہٕ، یہِ چھےٚ تُہنٛز اُمت۔ بس۔ اَسہِ چھُ وۄنۍ یِہوٚے سونٛچُن، کیٛاہ ہٮ۪تھ چھُ واتُن اَسہِ؟ واتُن چھُ، آپشن نہیں ہے۔ دپان جناب، خدا کا انکار کرنے والے تو ہیں دنیا میں، موت کا انکار کرنے والا کوئی نہیں، مرنا ہے۔ یہِ چھَنہٕ کانٛہہ نٔو کتھ، مرنا ہے اور اپنے ٹائم پر مرنا ہے۔ قرآن کریمس منٛز چھُ، "وما يعمر من معمر ولا ينقص من عمره إلا في كتاب۔" اللہ تعالیٰ فرمان، مےٚ نِش چھُنہٕ قانوٗن کٕہٕنۍ نہٕ یہِ کہِ عمر کرٕ بہٕ کم یا زیادٕ، نہ چھُ کم، نہ چھُس بہٕ کم کران، نہ چھُس بہٕ زیادٕ کران۔ پننِس ٹایمس منٛز ہر أکِس انسانس مَرُن۔ لُکھ چھِ کھوژان، جناب، کووِڈ، the cancer, لا الہ، کچھ نہیں، کوئی بیماری کچھ نہیں ہے۔ اگر 10 بیماری آسن، مرنے کا ٹائم نہیں ہے، کوئی نہیں مرے گا۔ اور اگر ٹائم آ چکا ہے، بیماری کوئی نہیں، تب بھی مرے گا۔ سارنٕے چھِ پنٕنۍ پنٕنۍ تجربات، مےٚ تہِ چھِ تجربات۔ بہٕ زانان ییٚتہِ کُے شہرس منٛز چھُ نفر، دَپان، جناب، میرا 22 سال کا لڑکا تھا، کوئی تکلیف نہیں، کوئی تکلیف نہیں۔ فُٹ بال گِنٛدنہِ گوٚو، تَتہِ آیہِ ژاس، پیوٚو ؤسِتھ تہٕ موٗد۔ کیٛاہ سا برین ہیمریج گوٚو سا کِنہٕ ہارٹ اٹیک؟ دَپان، تہِ چھُنہٕ پَتہ کِہیٖنۍ، دوٚیمَس منٛز کیٛاہ گوٚو، مگر موٗد۔ اَکُے نیٚچوٗ اوس۔ اس لیے موت اپنے ٹائم پر، وقت اپنے ٹائم پر آئے گی۔ وقت آ چکا ہے، کوئی بیماری نہیں تب بھی مرے گا۔ وقت نہیں آیا ہے، 10 بیماریاں ہوں گی، نہیں مرے گا۔ بہٕ چھُس کھۄتہٕ دَپان، ہے، وۄنۍ کیٛاہ بَنہِ؟ أمِس ہسا درٛاو وُلٹہٕ دود۔ ہے، بڑٕ پریشٲنی، أمِس ہے درٛاو ٹیسٹ خراب۔ اگر ایمان سے پوچھیں گے، وُلٹہٕ دود تہٕ ٹیسٹ خراب، پتہٕ کیٛاہ گژھِ؟ دَپان، مَرِ۔ آ، مَرُن ہے چھُ ییٚتہِ۔ کر مَرُن؟ ہُہ مَرُن چھُ پننِس ٹایمَس۔ اگر وُلٹہٕ دود آسہِ نہٕ، سیوٚد دود آسہِ، سیوٚد دود کیٛاہ، کٕہٕنۍ دود آسہِ نہٕ، توتہِ چھُ پننِس ٹایمَس پٮ۪ٹھ مَرُن۔ تو مرنا طے ہے۔ اس لیے ہمیں اللہ کے ہاں پہنچنا۔ میرے بھائی، اَسہِ منٛز یُس جوٲنی ہٕنٛز زندگی گُزاران چھِ، اصل پٲٹھۍ بوٗزِو، تُہٕنٛز جوٲنی چھو تُہنٛدٮ۪ن اتھن منٛز امانت۔ اتھ حفاظت کٔرۍتو یا برباد کٔرۍتو۔ برباد جوانن ہٕنٛز صورت حال چھو برونٛٹھ کن۔ تِم ہوٹلن منٛز، کیفٹیریاہن منٛز، سڑکن منٛز، کُلٮ۪ن تل، باغن منٛز، ہوٹلن منٛز، ہاؤس بوٹن منٛز، مٲدانن منٛز، کٕمن کٕمن خرافاتن منٛز مبتلا۔ سۄ تفصیٖل چھو تۄہہِ برونٛٹھ کن، بلکہِ ییٖژاہن تفصیٖل تۄہہِ برونٛٹھ کن آسہِ، تمہِ کھۄتہٕ بدتر حالت، یوٗتاہن اسہِ بوٗزمُت، تمہِ کھۄتہٕ بدتر حالت چھِ۔ کامیاب جوان گوٚو سُہ، یُس پنٕنۍ حفاظت کرِ اور یُس أمۍ سٕنٛدِس سرکلس منٛز یِن، چاہے تِم دوست آسن، چاہے تِم رشتہٕ دار آسن، تِمن تہِ کرِ بچاونٕچ کوٗشش۔ میرے بھائی، کشمیری قوم ایک ایسے موڑ پر آ گئی ہے، یا تو یہ فنا ہی ہو جائے گی اب ہمیشہ کے لیے، کیونکہ ایسے موڑ پر آ گئی ہے۔ بس وٕنکیٚس ہر أکِس آسہِ، میون روزگار گوٚژھ پکُن، باقین کیٛاہ گژھِ، مےٚ چھُنہٕ تَتھ سۭتۍ کِہیٖنۍ۔ اور بے حسی کا عالم یہ ہے، یہ بے حسی کا عالم۔ مول چھُ فخر کران، میٲنۍ بچی چھےٚ ہُمن کٲفرن سۭتۍ گٔمٕژ ڈانس کرنہِ۔ فخر کران چھُ مول، میری بچی ان کے ساتھ ڈانس کرنے گئی ہے۔ اور واقعات اتنے خطرناک، اتنے عجیب ہیں۔ مطلب، یہِ پرٛژھان چھِ امام محلہٕ زِٹھۍ، اَسہِ حظ چھُ محلس منٛز یِتھ کٔنۍ گوٚمُت، وۄنۍ کیٛاہ کرو؟ امام ونان، ییٚتہِ حظ گوٚو یِتھ کٔنۍ، وۄنۍ کیٛاہ کرو؟ ایسے خطرناک حالات۔ شریف گرن ہٕنٛدۍ نوجوان لڑکہٕ تہٕ لڑکی ہٕنٛدۍ۔ بہرحال، یُس اَسہِ منٛز جوٲنی ہٕنٛز زندگی گُزاران، سُہ وٕچھِ بہٕ کتھ عالمس منٛز چھُ۔ دعوت و تبلیغٕچ یُس یہِ محنت چھےٚ، یہِ نہ چھُ کانٛہہ مسلک، نہ چھِ کانٛہہ تشریح، یِم کیٛاہ مسلک کرن بیان؟ یِم سیدھ سادھ بچارٕ لڑکہٕ۔ صرف اتنی محنت ہے بھائی، کسی نہ کسی طرح سے اپنی ایمان کو بچاؤ، کسی نہ کسی طرح سے نماز کے ساتھ جڑو، کسی نہ کسی طرح سے سنت النبی کے ساتھ جڑو، بس اتنا ہی ہے۔ نہ چھِ کانٛہہ تنظیٖم، نہ چھِ کانٛہہ محنت، چھُ صرف سیدھی سادی محنت ہے۔ اب وۄنۍ کٲشرِ وۄنۍ کتھ لڑن تِم پانہٕ؟ تہٕ جناب والا، تُہۍ کٔرِو بحث، یتھ مکانس چھا سبز رنگ کرُن کِنہٕ سفید رنگ؟ ہُپٲرۍ چھُ مکان پٮ۪نس تیار۔ تُہۍ چھِو بحث، رنگ کُس ہیوٗ چھُ کرُن؟ مکانس چھُ نار تہِ لٔگِتھ، تیٚلہِ آب تہِ کُن۔ اور أنٛدرٕ چھِ بِہِتھ أسۍ بحث کران، کلر کُس ہیوٗ چھُ زیادٕ افضل۔ اچھی طرح سے سمجھو کہ ترجیحات کن مسائل کو ہے۔ تُہۍ چھِو تِمن مسلن پٮ۪ٹھ بحث، ہاں؟ مےٚ چھُ اکھ فٲصلہٕ ہُنٛد، یِمن مسلن ہُنٛد کانٛہہ تعلقٕے چھُنہٕ دیٖنس سۭتۍ، یا چھُ مگر بالکل لاسٹس پٮ۪ٹھ۔ یہاں تو امت کا ایمان ہی محفوظ نہیں ہے، یہاں تو امت فرض ہی پڑھنے کو تیار نہیں ہے، یہاں تو مسلمان حرام کو حرام ماننے کو تیار نہیں۔ اور آپ کیا کرو گے؟ عام تو صورت حال یہاں تک آ گئی ہے، یتھ کٔشیٖرِ منٛز چھِ تِم نفر کھڑا گٔژھِتھ اعلان کران، دپان، أسۍ کیٛازِ مانو سُہ محمد یُس اتھ بیکوٲرڈ علاقس منٛز اوسمُت چھُ؟ تُہۍ کٔرتو اعلان، أسۍ چھِ عاشقِ رسول، لفظن منٛز عاشقِ رسول۔ یہاں اعلان ہو رہا ہے، بلکہ تِم نفر چھِ کالجن منٛز لیکچر دِوان۔ سُہ کالج تہِ زانہٕ بہٕ، سُہ نفر تہِ زانن بہٕ۔ کلاس ہٕنٛدۍ لڑکو تِمو ووٚن، نہ، ییٚتہِ چھُ ونان یِتھ کٔنۍ یہِ۔ پتہٕ ییٚلہِ تٔمِس ووٚنُکھ، دپان، ہے، آزادی رائے ہے، میری رائے یہی ہے، تُہۍ کٔرتو کیٛاہ چھُو کرُن۔ میرے بھائی، نمبر 1، ہم اپنے آپ کو میٹر لگا کے دیکھیں، أسۍ کتھ عالمس منٛز چھِ، اور ہم سے جو کچھ ہو سکتا ہے وہ کرنا ہے۔ نار اگر کُنہِ جایہِ لوٚگمُت آسہِ، پتہٕ چھِ انسانس کوٗشش کرٕنۍ، یوٗتاہ ہن بہٕ ہٮ۪کہٕ ژھٮ۪تھ کٔرِتھ بُجھائیں گے، بعد میں ہوگا جو اللہ کا فیصلہ ہے۔ اللہ کا فیصلہ کیا ہوگا؟ تتھ چھُ جناب رسول اکرم صلی اللہ علیہ وسلم اعلان کوٚرمُت۔ کیا؟ قیامت کے نزدیک حضرت عیسیٰ علیہ السلام انن تشریف، پتہٕ آسہِ پوٗرٕ عالمس منٛز اسلامٕے اسلام، تمام کفر گژھن ختم، ہر أکِس گرس منٛز آسہِ اسلام، کہیں کوئی کفر باقی نہیں بچے گا۔ حتیٰ کہ عیسٲیین کرن اعلان حضرت عیسیٰ علیہ السلام، تُہۍ ٲسِو ونان بہٕ چھُس خۄدا، بہٕ چھُسو نہٕ خۄدا، بہٕ چھُس بندٕ۔ پتہٕ ونان حضرت عیسیٰ علیہ السلام، أنِو سۄ صلیب کتہِ چھےٚ، یتھ پٮ۪ٹھ تُہۍ ونان ٲسِو فخر سان عیسیٰ علیہ السلام کو ہم نے پھانسی پر چڑھایا، سۄ صلیب، تو صلیب کو اپنے ہاتھ سے توڑ دیں گے۔ یِہوٚے چھا سۄ صلیب یتھ تُہۍ ونان ٲسِو فخر سان اَسہِ چھُ عیسیٰ علیہ السلام پھانسہِ کھولمُت؟ پتہٕ فرمان، یِہوٚے چھا سُہ خنزیر یُس تۄہہِ حلال چھُو کوٚرمُت، میں اس کو حرام کر رہا ہوں۔ اور فخر سان کران اعلان، بہٕ چھُس امتی محمد رسول اللہ۔ پتہٕ واتن تِم مدینہ شریف، پتہٕ کرن تِم سلام عرض، حضور دِن جواب، حضور دِن جواب، عیسیٰ علیہ السلام بوزن پانہٕ جواب۔ پتہٕ کرن تِم حج، حج کٔرِتھ واتن بیٚیہِ مدینہ شریف، پتہٕ گژھن ییٚلہِ تِہنٛز وفات سپدِ، تِم یِن دفن کرنہٕ جناب رسول اکرم صلی اللہ علیہ وسلم پایہِ مبارکن تل۔ تتہِ چھِ جاے بٔنِتھ۔ وہ دور آنے والا۔ لیکن تمہِ برونٛٹھ مسلمانن ہٕنٛز بے دینی ہٕنٛز حالت یُس چھےٚ، اتھ حالتس پٮ۪ٹھ کم حالات یِن مسلمانن اور کتھ کتھ علاقس منٛز یِن مسلمان ختم کرنہٕ، یہِ چھُ خۄدایس معلوم۔ اگر مسلمان سُدھرن نہٕ، اس سے پہلے کن کن علاقوں میں کتنے کو صفایا ہو جائے گا، یہ اللہ کے علم میں ہے۔ مگر اخیر و انجام اسلام کا مستقبل روشن ہے۔ مسلمان سوچ لیں، تۄہہِ کیٛاہ چھُ پانس کرُن۔ اسلام چھُ خۄدا سُنٛد دیٖن، اللہ تعالیٰ بے نیاز ہے۔ اتھ دُنیاہٕکۍ سٲری انسان کٔرتن کفر، اللہ کو کیا پرواہ؟ تفسیر ابن کثیرس منٛز چھُ حدیث موجود، تفسیر ابن کثیرس منٛز چھُ حدیث موجود، اللہ تعالیٰ فرماتے ہیں، اگر دُنیہٕکۍ تمام انسان، دُنیہٕکۍ تمام انسان اگر پوٗرٕ زندگی میٲنۍ عبادت کرن، میری شان میں اتنا بھی اضافہ نہیں ہوگا جتنا سمندر میں ایک قطرہ ڈالنے سے اضافہ ہوتا ہے، نہیں ہوگا۔ تُہنٛز عبادت سۭتۍ کیٛاہ شان بڑِ مےٚ؟ پتہٕ فرمو، اگر دنیا کے تمام انسان ساری زندگی میری نافرمانی کریں، میری شان میں اتنی بھی کمی نہیں آئے گی جتنا سمندر سے ایک قطرہ نکالنے سے سمندر میں کمی ہو جاتی ہے، اتنی۔ پتہٕ فرمو، دنیاہٕکۍ تمام انسان اگر تمام پنُن تمنا خۄدایس برونٛٹھ کَنہِ پیش کرن، اللہ تعالیٰ ہر أکِس انسان سٕنٛدۍ تمام تمنا اگر پوٗرٕ کرِ، خدا تعالیٰ کے خزانوں میں اتنی کمی بھی نہیں ہوگی جتنا پانی کا ایک قطرہ سمندر کے نکالنے سے کمی ہو، اتنی کمی بھی نہیں ہوگی۔ ترٛےٚ چیٖز گٔے بیان۔ أسۍ پرو شُکُر، بیٚیہِ کرو توبہٕ، بیٚیہِ کرو ارادٕ۔ شُکُر گوٚو تِمن تمام نعمتن یِم اللہ تعالیٰ ہن عطا کرِمٕژ۔ توبہٕ گوٚو تِمن تمام غلطین یِم أسۍ تام گٔمژٕ۔ ارادٕ کرو آیندہ صحیح مسلمان بننُک اور سانہِ ذٔریعہٕ یہِ کیٛاہ سا دیٖنس مدد ہیٚکہِ وٲتِتھ، تہِ چھُ کرُن۔ بایا، اگر ژٕ کھڑا کُنہِ انسانس، کٲنٛسہِ انسانس، صرف یُتُے ہن ونکھ، ولہٕ نماز پرو، یہِ تہِ چھِ دیٖنٕچ کٲم۔ اگر ہمدردی سۭتۍ کٲنٛسہِ بچس ونو، گوٚبرا، یہِ چھُنہٕ ٹھیٖک، یہِ تہِ چھِ دیٖنٕچ کٲم۔ یہ ہمدردی سے آپ نے نہی عن المنکر کا کام کیا۔ اگر فرض کرو، اسہِ وٕچھ زٕ چھِ پکان ہۄپٲرۍ کِنۍ، اسہِ ووٚن، گوٚبرا، یہِ چھُنہٕ مُنٲسِب، أسۍ چھِ مُسلمان، یہِ پزِ نہٕ اسہِ کرُن، بس۔ تِم مٲنتن یا پتہٕ مٲنتن، میں نے دین کا کام کیا، یہی دین کا کام۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ یِم کینٛہہ سا کوتاہی خرٲبی تِم کٔرِن دوٗر، کٔرِن معاف۔ وآخر دعوانا أن الحمد لله رب العالمين۔